ییٚمِس مجلہِ منٛز اَسہِ کینٛہہ کلام عرض کٔرۍ تہٕ تَتھ منٛز مےٚ یہِ اَکھ کَتھ ؤنۍ کہِ کربلا یُس چھِ، عاشورہ یُس چھِ، یہِ چھُنہٕ فقط اَسہِ گِریہ کرنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ، یہِ چھُنہٕ فقط اَسہِ وَدنہٕ خٲطرٕ کِہیٖنۍ تہِ نہٕ، بلکہِ اَمیُک یُس ساروی کھۄتہٕ بوٚڑ مقصد چھُ، سُہ چھُ درس حٲصِل کَرُن، سُہ چھُ اَمہِ نِش درس رَٹُن۔ تہٕ اِنشاءاللہ اگر کَتھ یہِ مےٚ ؤنۍ کہِ اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ مقصد یہِ کہِ اَسہِ چھُ درس رَٹُن، وٲجِب تہِ چھُ مے پٮ۪ٹھ سپدان کہِ تِمو درسو منٛز کینٛہہ کَتھ کَرو تۄہہِ عزیٖزَن درمیان بیان۔ میٲنۍ معرفت چھَنہٕ تیٖژاہ، مےٚ نِش چھُنہٕ تیوٗتاہ علم کہِ بہٕ تِم سٲری درس اَنَکھ جمع کٔرِتھ تہٕ أکسٕے یَتھ مجلِس منٛز کَروَکھ تمام تِم سٲری درس۔ میٲنۍ طاقت چھُنہٕ تیوٗتاہ کہِ بہٕ ہٮ۪کہٕ سُہ أنِتھ، کیٛازِ کربلا چھُ کُل درس، یعنی پرٛٮ۪تھ اکھ قدم یُس کربلاہَس منٛز گُزران چھُ، سُہ چھُ خُد اکھ درس۔ چاہے سٔتمہِ محرمہٕ پٮ۪ٹھ، چاہے دوٚیمہِ محرمہٕ پٮ۪ٹھ یُس کربلاہَس منٛز قدم پیوٚو، اَتہِ پٮ۪ٹھ چھُ کربلہٕکۍ درس شروٗع گژھان۔ اَتہِ پٮ۪ٹھ چھُ یہِ کربلا خُد شروٗع گژھان، درسِ کربلا شروٗع گژھان۔ اَتھ منٛز چاہے وفایِکۍ درس چھِ، چاہے کردارٕکۍ درس چھِ، چاہے رفتارٕکۍ درس چھِ، چاہے تِم درس چھِ یِم اِنسانَس ضروٗرت چھِ پننہِ زندگی منٛز، تِم چھِ، ہٮ۪کوکھ نہٕ أکسٕے یَتھ درسَس منٛز، أکسٕے یَتھ مجلِس منٛز تِم تمام کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ اکھ درسا یِمو ساروِیو درسو منٛز، سُہ کرو اِنشاءاللہ أزکِس یَتھ بحثس منٛز تۄہہِ عزیٖزن بُزرگوارن درمیان بیان۔ خُدِ کربلا اگر أسۍ وٕچھو، چھُ اکھ لۄکُٹ مۄکُٹ حٲدثہٕ یُس صُبحٲے شروٗع گوٚو 3 بجن تام یا 4 بجن تام، أزچہِ زبانہِ منٛز ونو أسۍ عصرِ عاشوراہس تامتھ ختم گوٚو۔ کینٛژھا گٲنٛٹہٕ چھِ، مگر یِم چھِ تِم گٲنٛٹہٕ یِمو سورُے دُنیا پانس انڈر کور کوٚر، پانس انڈر روٚٹُکھ، پنُن غلام بنووُکھ سورُے دُنیا۔ کینٛہہ گٲنٛٹہٕ، کینٛہہ لحظات ٲسۍ، صبح عاشورہ گوٚو شروٗع، پیشن یا دِگرس تام گوٚو ختم۔ یِمو کینٛژھو گٲنٛٹو بنوو یہِ سورُے دُنیا پنُن پیروکار، یِمو کینٛژھو گٲنٛٹو بنوو یہِ سورُے دُنیا پنُن قرابدار، پانس سۭتۍ رلووُن یہِ سورُے دُنیا۔ کیٛاہ گوٚو اتھ یِمن کینٛژھن گٲنٛٹن منٛز؟ کیٛاہ اوس یِمن کینٛژھن گٲنٛٹن منٛز یہِ یِمن لُکن تامتھ ووت تہٕ لُکھ گٔے امِکۍ ییٖتیٛاہ عاشق؟ أسۍ اگر وٕچھو کربلا، أسۍ اگر وٕچھو عاشورہ، أسۍ اگر وٕچھو امام حسینس پٮ۪ٹھ گِریہ کرُن، امام حسینس پٮ۪ٹھ آہ زٲری کرٕنۍ، کربلاہس منٛز یُن، کربلاہس منٛز مُصیبت وٕچھِنۍ، یہِ چھُنہٕ خٲلی امام حسینس خٲطرٕ یوتن یا خٲلی امام حسینہٕ پتے یوتن کِہیٖنۍ تہِ۔ أسۍ سٲری چھِ گِریہ کران امام حسین علیہ السلامس پٮ۪ٹھ۔ کیٛازِ سا؟ اَسہِ بوٗز امام حسین علیہ السلام گوٚو شہیٖد۔ اَسہِ نِش چھےٚ تٲریٖخ، اَسہِ چھِ وَنان امام حسین علیہ السلام گوٚو شہیٖد۔ ولی امام حسین علیہ السلام اوس بدُنیا یِنَے، تَمہِ ساتہٕ تہِ اوس امام حسین علیہ السلامس پٮ۪ٹھ گِریہ چلان۔ امام حسین علیہ السلام اوس بدُنیا یِنَے، تَمہِ ساتہٕ تہِ اوس اَتھ کربلہٕچہِ زٔمیٖنہِ یِوان، یہِ چھےٚ مُقدس ماننہٕ۔ چاہے حضرت موسیٰ ٲسۍتن، چاہے حضرت آدم ٲسۍتن، چاہے حضرت نوح ٲسۍتن، حضرت عیسیٰ ٲسۍتن، یا خود حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ٲسۍتن، پرٛٮ۪تھ أکۍ نبیَن، پرٛٮ۪تھ أکۍ ؤلِیَن وُچھ اَتھ کربلٕچہِ زٔمیٖن منٛز کیٛاہ دٔلیٖل چھِ۔ یا أسۍ وٕچھو، اَسہِ نِش چھِ رِوایت، خود امیر المؤمنین علیہ السلام ییٚلہِ اَپٲرۍ نیران اَمہِ کربلٕچہِ زٔمیٖن کِنٮ۪تھ، اَمہِ پَنہٕ اَتھ کربلٕچہِ زٔمیٖن منٛز بۄن وَسان، سوالہ کران لُکن، یَتھ جایہِ کیٛاہ وَنان؟ دَپان چھِس، یَتھ چھِ وَنان کربلا۔ امیر المومنین علیہ السلام بۄن وَسان، اَمہِ پَتہٕ اَتھ زٔمیٖنہِ بوسہٕ دِوان، اَمہِ پَتہٕ اَتھ جایہِ سجدے شُکر کران، اَمہِ پَتہٕ یِمن لُکن وَنان، اَتھ زٔمیٖنہِ وَنان کہِ مُبارک ٲسۍنَے، ژٕ چھَکھ مُبارک تریٖن جاے، ژٕ چھَکھ پاک تریٖن جاے، ژٕ چھَکھ سۄ جاے یَتھ جایہِ مُبارک خوٗن رَلہِ۔ کربلٕچہِ زٔمیٖن امیر المومنین علیہ السلام خطاب کران۔ یا خود ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن امام حسین علیہ السلام کۄچھِ منٛز روٚٹ، اَمہِ پتہٕ ووٚنُن خدایس کُن، کوٚرُن دُعا، خدایا، یہِ امام حسین علیہ السلام چھُے، لُکن ہٕنٛدۍ دِل گژھن أمِس کُنتھ مٲیِل گژھٕنۍ۔ اگر تۄہہِ ذہنس منٛز آسہِ، پٔتمہِ مجلس منٛز کوٚر مےٚ عرض کہِ ییٚلہِ حضرت ابراہیم علیٰ نبی و علیہ السلامن حضرت ہاجرہ تہٕ حضرت اسماعیل اتھ صفا و مروہس درمیان ترٛوو، اَمہِ پتہٕ کوٚرُن خدایس کُن دُعا، دوٚپنس، خدایا، لُکن ہٕنٛدۍ دِل کٔرۍ زِ یِمن کُنتھ مٲیِل، لُکن ہٕنٛدۍ دِل کٔرۍ زِ یِمن کُنتھ مٲیِل۔ یِتھے کٔنۍ چھِ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم خدایس کُن دُعا کران، خدایا، لُکن ہٕنٛدۍ دِل کٔرۍ زِ امام حسین علیہ السلامس کُنتھ مٲیِل۔ وٕنکیٚنس اگر أسۍ وٕچھو، یۄس اکھ کٲم حضرت ہاجرہن تتنسن انجام دِژ، سۄ چھِ أزکِس حٲجِس پٮ۪وان حتمن انجام دِنۍ۔ حضرت ہاجرہن کٔرۍ ستھ چکر، أزکِس حٲجرس چھُ پٮ۪وان ستن چکرن دورُن، اگر نہٕ دورِ حج چھُنہٕ قبوٗل کِہیٖنۍ تہِ نہٕ۔ حضرت ابراہیمن ہیٚژے قۄربٲنی دِنۍ، اگرچہِ تتنسن پتہٕ دُمبہٕ آو، سُہ گوٚو قۄربان، أزکِس حٲجس چھُ پٮ۪وان تور گژھُن، تتنسن قۄربٲنی دِنۍ، قۄربٲنی کرٕنۍ۔ اگر نہٕ قۄربٲنی کرِ یا یِم کامہِ یِمو اتنسن انجام دِژٕ، اگر نہٕ یِمو منٛز اکھ کٲم انجام دِنۍ کِہیٖنۍ تہِ نہٕ، أمۍ سُنٛد حج چھُنہٕ صحیح۔ کیازِ؟ یہِ اوس حضرت ابراہیم سُنٛد دعا، خدایا، لُکن ہٕنٛدۍ دِل کٔرۍ زِ یِمن کُنتھ مٲیِل۔ تُہۍ وٕچھِو خداین کِتھ کٔنۍ کٔرۍ لُکن ہٕنٛدۍ دِل یِمن کُنتھ مٲیِل۔ وۄنۍ ییٚلہِ پیغمبر خدا حضرت محمد مصطفیٰ دعا کرِ، خدایا، لُکن ہٕنٛدۍ دِل کٔرۍ زِ أمِس حسینس کُنتھ مٲیِل، تتس کیٛاہ گژھِ گژھُن؟ اسہِ نِش چھِ نظرِ تلس حج۔ اسہِ چھِ اتھِ یِوان، تتنس چھُ صفا و مروہ۔ یہِ اکھ صفا و مروہ اوس کربلاہس منٛز۔ امام حسین علیہ السلامس خٲطرٕ تہِ اوس صفا و مروہ۔ امام حسین علیہ السلامس خٲطرٕ اوس صفا خیمہ گاہ، مروہ اوسُس قتل گاہ۔ حضرت حاجرہن کٔرۍ ستھ چکر۔ تِم چھِ أزکِس پرٛٮ۪تھ أکِس حٲجِس پٮ۪وان دورٕنۍ۔ اگر نہٕ دورِ، یُس حجس گوٚمُت آسہِ، تٔمِس آسہِ پتہ یِم چیٖز کہِ تتہِ چھِ پٮ۪وان ستن چکرن اَسہِ دورُن۔ اگر نہٕ دورِ، أمۍ سُنٛد حج چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ امام حسین علیہ السلامس تہِ اوس صفا و مروہ، أمِس تہِ پیوٚو دورُن۔ فرق چھِ یِژٕے یٲژن، حضرت حاجرہس پیوٚو خٲلی ستہِ لٹہِ دورُن، امام حسینس پیوٚو 72 لٹہِ دورُن۔ حضرت ابراہیم علیٰ نبی و علیہ السلامن دِژ اکھ قۄربٲنی، سۄ کٔر خۄداین واجباتن منٛز شُمار۔ امام حسین علیہ السلامن تہِ دِژ قۄربٲنی، مگر اکھ نہٕ کینٛہہ، بلکہِ 72 قۄربٲنی دِژ۔ حضرت حاجرہن یا باقٕے یِتھ کٔنٮ۪تھ زوار یا حٲجی یورٕ گژھان چھِ، یِم چھِ تتہِ کنہِ لگاوان، یتھ أسۍ کٲشرٮ۪ن لفظن منٛز ونان چھِ، شیطانس چھِ کنہِ لگاوان۔ یِتھ کٔنۍ ٲسۍ امام حسین علیہ السلامس نِش تہِ شیطان، مگر تِم ٲسۍ نہٕ خٲلی شیطان کِہیٖنۍ تہِ نہٕ، بلکہِ تِمن آسہٕ اَڑٮ۪ن تیٖر اَتھس کٮ۪تھ، اَڑٮ۪ن تلوار اَتھس کٮ۪تھ، اَڑٮ۪ن نیزٕ اَتھس کٮ۪تھ۔ امام حسین علیہ السلام اوس یِمن سارنٕے خلاف۔ تہٕ یِم کامہِ کرِ خداوندِ کریٖمن أکِس حٲجِس پٮ۪ٹھ واجب۔ اگر نہٕ حوج یِم کامہِ انجام دی کِہیٖنۍ تہِ نہٕ، گویا أمۍ کوٚر نہٕ پنٕنۍ حج انجام کِہیٖنۍ تہِ نہٕ، گویا أمۍ سُنٛد حج چھُنہٕ صحیح کِہیٖنۍ تہِ نہٕ۔ یِتھ کٔنۍ مےٚ اوٚتانے ووٚن کہِ کربلہُک حٲدثہٕ چھُ اکھ لۄکُٹ مۄکُٹ حٲدثہٕ، مگر دُنیا روٚٹُن پانس اندر۔ یِم کینٛہہ کتھٕ چھِ مقدمتن تۄہہِ عزیزن درمیان بیان۔ کمہِ خٲطرٕ؟ تاکہِ أسۍ کرو پنُن ذہن آمادٕ یتھ کتھِ خٲطرٕ یۄس مےٚ اصلاً ونٕنۍ چھِ۔ رہبر معظم آیت اللہ العظمیٰ امام خامنہ ای فرماوان، کربلہُک درس چھُ، اسہِ پزِ امہِ نِش استخراج کرُن، اسہِ پزِ امہِ نِش کڑُن، کربلا چھُ کربلا، امہِ نِش پزِ اسہِ کڑُن درس۔ سُہ پزِ ترٛاوُن پننٮ۪ن جوانن درمیان۔ امہِ پتن یِم سٲنۍ جوان چھِ، یِم گژھن اتھ پٮ۪ٹھ عمل کٔرِتھ، اتھ پٮ۪ٹھ عمل کرٕنۍ تہٕ یہِ پننہِ زندگی منٛز اپناوُن۔ یعنی کیٛاہ؟ اگر رہبر معظم یہِ کتھ فرماوان چھِ کہِ کربلا نِش چھِ اسہِ درس کڑُن، کربلا نِش چھِ اسہِ درس کٔڑِتھ یہِ جوانن درمیان ترٛاوُن، أزکِس پرٛٮ۪تھ أکِس مبلغس، پرٛٮ۪تھ أکِس مفکرس، پرٛٮ۪تھ أکِس ذٲکرس پٮ۪ٹھ چھُ یہِ وٲجِب سپدان کہِ سُہ دی پننٮ۪ن، یُس أمِس برونٛہہ کنہِ آڈینس آسان چھِ، برونٛہہ کنہِ یِم أمِس ودوٕنۍ آسان چھِ، برونٛہہ کنہِ یِم أمِس شخص آسان چھِ، یِمن تام واتنایہِ کربلہُک درس۔ وٕنکیٚنس اگر کانٛہہ ذٲکِر کربلہُک درس واتناوِ نہٕ کِہیٖنۍ تہِ نہٕ، اگر کانٛہہ عٲلِم کربلہُک درس واتناوِ نہٕ کِہیٖنۍ تہِ نہٕ، اگر کانٛہہ عٲلِم کربلہٕچ سۄ کتھ یُس امیُک اصلی مقصد چھُ آسان، سُہ واتنایہِ نہٕ لُکن تام کِہیٖنۍ تہِ نہٕ، گویا أمۍ کوٚر نہٕ پنُن حق ادا کِہیٖنۍ تہِ نہٕ۔ حق ادٲیی چھےٚ وٲجِب أمِس پٮ۪ٹھ۔ سۄ حق ادٲیی کِتھ کٔنۍ چھےٚ؟ أمِس چھُ پنُن یہِ درس، کربلہُک درس لُکن تامَتھ واتناوُن۔ یِتھ کٔنۍ مےٚ گۄڈَے عرض کوٚر کہِ کربلا چھُنہٕ خٲلی اکھ درس کِہیٖنۍ تہِ، واریاہ زیادٕ درس چھُ، درس ہا چھُ، درسن پٮ۪ٹھ چھُ درس، پرٛٮ۪تھ أکِس قدمس منٛز چھُ درس۔ ولی یِمو منٛز اکھ درسا تۄہہِ عزیزن درمیان کرو أزکِس یتھ شبس منٛز عرض، سُہ گوٚو یِتھ کٔنۍ کہِ امام حسین علیہ السلام چھُ خود فرماوان کہِ بہٕ اگر درٛاوُس گرِ، بہٕ ہسا درٛاوُس تاکہِ بہٕ کرٕ لُکن ہدایت۔ کِتھ کٔنۍ چھِ أسۍ فِکرِ تران، کتھ جایہِ میلہِ اَسہِ یہِ پروٗف کہِ امام حسین علیہ السلام چھِ فرماوان، بہٕ درٛاوُس لُکن ہٕنٛز ہدایتہٕ خٲطرٕ؟ یتھ جایہِ امام حسین علیہ السلام چھِ بصرٕ کٮ۪ن لُکن اکھ خط لیکھان۔ اتھ خطس منٛز چھِ یِمن لُکن لیکھان، یہِ دپان چھُکھ، تۄہہِ چھُو پتہ، سُنت رسول صلی اللہ علیہ وآلہ وسلم چھِ یِوان پامال کرنہٕ۔ تۄہہِ چھُو پتہ، دینِ محمدی آو ختم کرنہٕ۔ تۄہہِ چھُو پتہ، یُس دینِ محمدی ونان اوس حلال چھُ، سُہ آو حرام کرنہٕ، یُس سُہ ونان اوس حرام چھُ، سُہ آو حلال کرنہٕ۔ یہِ کینٛژھا سُنت نبوی ٲس، سُہ چھُ یِوان کھۄرن تل لتہٕ منجہِ کرنہٕ۔ یِم سارے کتھٕ امام حسین علیہ السلام ارشاد ؤنِتھ یِمن بصرٕ کٮ۪ن لُکن، امہِ پتہٕ چھُکھ ونان، بہٕ آوسو تۄہہِ خٲطرٕ، تُہۍ یِیِو مےٚ کُنتھ تاکہِ بہٕ کرٕ تۄہہِ ہدایت۔ تۄہہِ چھُو پتہ بنی امیہ کیٛاہ چھُ کران؟ یہِ کینٛژھا بنی امیہ کران چھُ، سُہ چھُ سورُے دیٖنس خلاف۔ بنی امیہن کھیٚیہِ امامتٕچ جاے، تتھ جایہِ تھووُکھ خلافت۔ امہِ پتن کٔرٕکھ خلافت تہِ ختم، اتھ جایہِ لگووُکھ سلطنت۔ یِم چھُ ترٛےٚ کتھٕ کرِ مےٚ عرض۔ گۄڈٕنیتھ امامت، خلافت، سلطنت۔ امامت چھُ حق خٲلی اہل بیت اطہارن ہُنٛد۔ اول امام علی، تمہِ پتہٕ امام حسن وغیرہ وغیرہ تا امام زمان عجل اللہ تعالیٰ فرجہ۔ امہِ پتہٕ یُس خلافتُک حق اوس، سُہ تہِ اوس گۄڈٕنیتھ امیر المؤمنین سُنٛد، کیازِ خلافتُک حق تہِ چھُ آسان خٲلی امامس۔ خلافتُک حق چھُنہٕ آسان بدون امام کٲنٛسے۔ امہِ پتہٕ یُس ترٛیٚیِم کتھ چھِ سلطنت، تتھ چھنہٕ سٲنِس اسلامس منٛز جاے کِہیٖنۍ تہِ نہٕ۔ بنی امیہن کیٛاہ کوٚر؟ اول یُس امامتُک حق اوس امیر المؤمنین علیہ السلام سُنٛد، سُہ آو تٔمِس کھٮ۪نہٕ۔ اتھ جایہِ آیہِ خلافت۔ وۄنۍ یُتھُے خلافتُک حق امیر المؤمنین علیہ السلامس تام ووت، گۄڈٕنیتھ بنووُکھ چاہے حضرت ابو بکر رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ، تمہِ پتہٕ حضرت عثمان رضی اللہ تعالیٰ، امہِ پتہٕ آیہِ لوٗکھ امیر المؤمنینس نِش، نسا چھُکھ ژٕ بناو، بنووُکھ امیر المؤمنین خلیفہٕ۔ امہِ پتہٕ چھُ امام حسن سُنٛد حق، ولی دیُتہس نہٕ، سُہ کٔمۍ کھیوٚو؟ معاویہ، معاویہ ابن ابی سفیان کوٚر غصب حق۔ امہِ پتہٕ یُتھُے یہِ حق کھٮ۪نہٕ آو، امام حسین علیہ السلام چھِ أتھۍ کتھِ کران تاویل، دپان چھُس، گۄڈٕنیتھ کھیوٚوُکھ امامت، تمہِ پتہٕ کھیٚیہِ خلافت، ولی اتھ خلافتس دیُتُکھ نہٕ وۄنۍ برونٛہہ کُنتھ پکنہٕ، اتھ کیٛاہ کوٚرُکھ؟ امہِ چہِ جایہِ لگووُکھ سلطنت۔ سلطنت بمعنیٰ معاویہس پتہٕ تٔمۍ سُنٛد فرزند، تٔمِس پتہٕ تٔمۍ سُنٛد فرزند، تٔمِس پتہٕ تٔمۍ سُنٛد فرزند، تٔمِس، سُہ پتہٕ شراب خور ٲسۍتن، زنا زاد ٲسۍتن، کیٛاہ ٲسۍتن، یُس سُہ کٲم کران آسہِ، اتھ سۭتۍ چھُنہٕ بنی امیہن کار کٕہٕنۍ تہِ۔ امام حسین علیہ السلام یِمن بصرہ کٮ۪ن لُکن ونان، دپان چھُکھ، معاویہن اوس اکھ معاہدٕ کوٚرمُت۔ بعضی اوقاتن چھِ سوال گژھان، اگر تۄہہِ تہِ آسہِ یہِ سوال کُنہِ ساتن گوٚمُت، ہو سکتا ہے گوٚمُت آسہِ، یہِ چھِ پتہ کہِ امام حسن علیہ السلامن کیازِ کوٚر نہٕ جنگ کِہیٖنۍ تہِ نہٕ؟ امام حسینس ٲس ییٖژاہ چیٚٹھۍ، سُہ ووت جنگ کرنہِ، کیازِ کوٚرُن نہٕ؟ کیازِ تِمو اوس اکھ صلح نامہٕ گوٚنڈمُت۔ کُنہِ ساتہٕ اگر موقعہٕ میوٗل، انشاءاللہ دِمو اتھ توضیح، کیٛاہ صلح نامہٕ اوس سُہ گوٚنڈمُت۔ اتھ صلحس منٛز چھِ یِوان کینٛہہ پوینٹس گنٛڈنہٕ۔ تۄہہِ ونہٕ بہٕ یِتھ کٔنٮ۪تھ، اگر دۄن نفرن درمیان پانہٕ ؤنۍ کانٛہہ مسلہٕ گژھان چھُ، امہِ پتہٕ چھِ یِم پانہٕ ؤنۍ اکھ معاہدٕ گنٛڈان۔ اتھ معاہدس منٛز چھِ یِوان کینٛہہ پوینٹ لیکھنہٕ۔ یِمن پوینٹن پٮ۪ٹھ گژھِ ہم یورٕ تہِ گژھٕنۍ عمل، ہم گژھِ یورٕ تہِ عمل گژھٕنۍ۔ ییٚلہِ امام حسن علیہ السلامن یہِ معاہدٕ لیوٚکھ، اتھ پٮ۪ٹھ گژھِ عمل گژھٕنۍ، گوٚو ییٖتِس کالس اوس نہٕ امام حسین علیہ السلام ہٮ۪کان اتھ پٮ۪ٹھ ؤتھِتھ کِہیٖنۍ تہِ نہٕ تہٕ اتھ پٮ۪ٹھ یعنی جنگ کٔرِتھ کِہیٖنۍ، کیٛازِ امام حسن علیہ السلام اوس زِندَے، امام اوس خودِ زِندَے۔ امام حسینس پٮ۪ٹھ ٲس نہٕ وُنہِ وٲرۍ وٲژمٕژ کِہیٖنۍ تہِ نہٕ۔ اتھ معاہدس منٛز اوس اکھ پوینٹ یہِ لیکھِتھ کہِ معاویہ نسا ہیٚکہِ نہٕ پانس پتہٕ پننِس فرزندس یزیدس بنٲوِتھ پنُن جانشین کِہیٖنۍ۔ اکھ پوینٹ اوس یہِ لیکھِتھ کہِ یہِ ہیٚکہِ نہٕ پننِس فرزندس بنٲوِتھ جانشین کِہیٖنۍ، بلکہِ یُتھُے معاویہ ییٚمہِ دُنیا گژھِ، یہِ ہسا گژھِ امام حسن علیہ السلامس خلافت واپس حوالہٕ کرُن۔ وۄنۍ اگر نہٕ امام حسن علیہ السلام زِندٕ اوس کِہیٖنۍ تہِ نہٕ، تیٚلہِ گژھِ یہِ خلافت دیُن امام حسین علیہ السلامس، مگر پننِس فرزندس ہیٚکہِ نہٕ یہِ خلافت دِتھ کِہیٖنۍ۔ کیازِ أمۍ سٕنٛز ٲسۍ سٲری کرتوٗت سارنٕے پتہ کہِ یہِ کُم کار چھُ انجام دِوان، یہِ کُم کامہِ چھُ کران، یہِ کُم کار چھُ کران، یہِ اوس سارنٕے پتہ۔ امہِ موٗجوٗبن اوس یہِ معاہدس منٛز یہِ آمُت لیکھنہٕ کہِ أکِس مُسلمان سُنٛد خلیفہٕ گژھِ نہٕ شراب خور آسُن، کیازِ ییٚلہِ خلیفہٕ شراب خور بنیو، لُکن خٲطرٕ گژھِ شراب پانے عام۔ ییٚلہِ خلیفہٕ زِناہکار بنیو، لُکن خٲطرٕ گژھِ پانے زِنا عام۔ ییٚلہِ خلیفہٕ حرام کامہِ انجام دِنہٕ وول بنہِ، لُکن خٲطرٕ گژھِ حرام کٲم پانے عام۔ معذرت خواہ چھُس، اگر وقت زیادٕ پہمتھ گژھِ، معذرت خواہ چھُس۔ ییٚلہِ یِم کتھٕ آیہِ وننہٕ، امام حسین علیہ السلام چھِ أمِس ونان، دپان چھُس کہِ یِمو ہسا کٔرۍ یِم چیٖز اتھ منٛز۔ امہِ موٗجوٗب چھُس بہٕ یژھان تُہۍ یِیِو مےٚ کُنتھ تاکہِ تۄہہِ کرٕ بہٕ ہدایت۔ گوٚو اتنسن چھِ اسہِ فکرِ تران کہِ امام حسین علیہ السلام اگر گرِ درٛاو، امام حسین علیہ السلام چھُ خود ونان کہِ میون اکھ مقصد چھُ، بہٕ گژھٕ لُکن کرُن ہدایت۔ مےٚ کوٚر اوتانیتھ حدیث پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم عرض۔ حدیث ووٚن مےٚ، ان الحسین مصباح الہدیٰ و سفینۃ النجاۃ۔ بے شک امام حسین علیہ السلام چھِ ہدایتُک ژونٛگ۔ اگر درس ہدایت چھُ، حدیث گژھِ ہدایتس متعلق آسُن۔ بے شک امام حسین علیہ السلام چھِ ہدایتُک ژونٛگ۔ قرآن چھُ ونان ہدى للمتقین یا ہدى للمؤمنین۔ قرآن ہسا چھِ ہدایت، یا چھِ مؤمنینن خٲطرٕ، نتہٕ چھُ متقینن خٲطرٕ۔ امام حسین علیہ السلام کُس قرآن ناطق چھُ؟ برونٛہہ کنہِ چھُ سُہ انسان کھڑا ییٚمِس حرامن نال وولمُت چھُ۔ برونٛہہ کنہِ چھُ سُہ انسان کھڑا ییٚمِس حرام دِلس منٛز بٔسِتھ چھُ۔ برونٛہہ کنہِ چھُ سُہ انسان کھڑا ییٚمہِ سٕنٛدِس دِلس منٛز حرامن گرٕ کوٚرمُت چھُ، ییٚمہِ سٕنٛدِس دِلس منٛز اصلاً دین اسلامُک وجوٗدٕے چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ امام حسین علیہ السلام چھُ أمۍ سٕنٛزِ ہدایتہٕ خٲطرٕ آمُت۔ تُہۍ وٕچھِو، امام حسین علیہ السلام کۄس شخصیت؟ خود قرآن چھُ یُس ونان چھُ، بہٕ ہسا چھُس ہدایت کٕمن خٲطرٕ؟ یا مؤمنن خٲطرٕ، نتہٕ پرہیزگارن خٲطرٕ۔ مگر امام حسین چھُنہٕ ونان بہٕ چھُس خٲلی مؤمنن تہٕ پرہیزگارن خٲطرٕ۔ امام حسین چھُنہٕ ونان بہٕ چھُس خٲلی شیعن خٲطرٕ، بہٕ چھُس خٲلی سُنین خٲطرٕ، بہٕ چھُس خٲلی فلٲنِس خٲطرٕ، نہ۔ مثال اکھ دِمو یتنسن، یہِ لمپ اگر روشن یتنسن چھِ، بٔتۍ یتنسن روشن چھےٚ، یہِ چھَنہٕ مخصوٗص ونان بہٕ دِمہٕ شیراز صٲبسٕے یوتن لایٹ کِہیٖنۍ، کیازِ یہِ چھُ واز پرن وول، نہ۔ بلکہِ اتھ تل یِم سٲری یِوان چھِ، یہِ چھِ یِمن سارنٕے لایٹ واتناوان، یہِ چھِ یِمن سارنٕے تام روشنی واتناوان۔ کیازِ؟ فطرت چھےٚ، امِچ فطرت چھِ کہِ یعنی ییٚلہِ یہِ روشن کرون، یہِ گژھِ اتھ سٲرسٕے کمرس روشن کرٕنۍ۔ امام حسین علیہ السلام چھِ ہدایت۔ کٕمن سا خٲطرٕ؟ شیعن خٲطرٕ چھا؟ نہ۔ سُنین خٲطرٕ چھا؟ نہ۔ بلکہِ اتھ جایہِ اگر اکھ کٲفِر تہِ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ امام حسین علیہ السلام ہدایت۔ اتھ جایہِ اگر اکھ مشرک تہِ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ امام حسین علیہ السلام ہدایت۔ اتھ جایہِ اگر اکھ منافق تہِ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ امام حسین ہدایت۔ امام حسین علیہ السلام آو کربلہٕ کِس میدانس منٛز خود فرماوان، بہٕ ہسا اوسُس ہدایت کرنہٕ خٲطرٕ، مگر کٕمن لُکن؟ یا حسین علیہ السلام، یِم سٲری، چاہے 20,000 چھِ، ساروی کھۄتہٕ کم رِوایت چھِ وَنان 20,000، ساروی کھۄتہٕ زیادٕ رِوایت چھِ وَنان، کینٛہہ چھِ وَنان 9 لَچھ ٲسۍ، کینٛہہ چھِ وَنان تَمہِ کھۄتہٕ زیادٕ۔ ساروی کھۄتہٕ کم یۄس رِوایت چھِ، سۄ چھِ 20,000۔ أسۍ تھاوو 20,000سٕے پٮ۪ٹھ عبوٗر، أسۍ وَنو نہٕ 9 لَچھ کِہیٖنۍ تہِ نہٕ۔ یا حسین علیہ السلام، کٕمن سا 20,000 نفرن آوُکھ ژٕ ہدایت کرنہِ؟ یِہنٛدِس دِلس منٛز حرامٕے یوت چھُ۔ قرآنٕے وَنان چھِ، بہٕ چھُس ہدایت خٲلی متقیٖنن خٲطرٕ، بہٕ چھُس خٲلی مومنیٖنن خٲطرٕ، بہٕ چھُس خٲلی پرہیزگارن خٲطرٕ۔ ژٕ کیازِ؟ امام حسین علیہ السلام چھُ وَنان، بہٕ چھُس قرآنِ ناطق۔ بہٕ چھُس سُہ قرآن یُس زبانہِ سۭتۍ وننہٕ یِوان چھُ۔ بہٕ چھُس سُہ قرآن، اتھ خٲطرٕ چھُنہٕ ضروٗری گۄڈٕ گژھِ مومن آسُن، نہ، بلکہِ ییٚلہِ سُہ میٲنۍ ذِکر کران چھُ، سُہ چھُ پانے مومن بنان۔ اتھ خٲطرٕ چھُنہٕ یہِ ضروٗری سُہ گژھِ پرہیزگار آسُن، نہ، بلکہِ ییٚلہِ سُہ میٲنِس، یعنی، محضرس منٛز یِوان چھُ، سُہ چھُ پانے مومن بنان۔ تُہۍ ترٛٲیِو نظر حضرت حُر علیہ السلامس پٮ۪ٹھ۔ تیٖتِس کالس کُس اوس، یعنی صبح عاشوراہس تام کُس اوس بدکار حُرس کھۄتہٕ؟ حُر چھُ سُے، ییٚمۍ امام حسین علیہ السلامس کالہٕ وتھ رٔٹ۔ حُر چھُ سُے، ییٚمۍ نہٕ امام حسین علیہ السلامس کوفہٕ دیُت گژھنہٕ کِہیٖنۍ تہِ نہٕ۔ حُر چھُ سُے، ییٚمۍ امام حسین علیہ السلامس ترٛیش رٹنوو۔ سُے شخص چھُنا؟ مگر صبح عاشورا ییٚلہِ امام حسین علیہ السلام سٕنٛدِس محضرس منٛز ووت، کوٚت ووت؟ وٕنکیٚنس چھُ یِوان وسیٖلہٕ دِنہٕ امام حسین علیہ السلامس حُر۔ تُہۍ اگر گٔژھِو کربلا، انشاءاللہ خداوند کریم کٔرِنو تۄہہِ سارنٕے توفیق کربلا گژھُن۔ تیٚلہِ تور گٔژھِو، تتہِ وٕچھِو تُہۍ، پرٛٮ۪تھ بودوار چھُ یِوان حُر بناونہٕ وسیٖلہٕ امام حسین علیہ السلامس۔ آیت اللہ تہرانی ونان، مےٚ لوٚب پانہٕ شفاعت، مےٚ لوٚب پانہٕ حُر سٕنٛدِ سۭتۍ نجات، مےٚ لوٚب پانہٕ حُر سٕنٛدِ سۭتۍ یہِ کینٛژھا مےٚ ضروٗرت۔ امام حسین علیہ السلامس گژھان، ژےٚ چھُے حُر، أسۍ شفیع تہٕ وسیٖلہٕ انان، یہِ کینٛژھا أسۍ یژھان چھِ، اسہِ واتناو اتھ پننِس مقصدس تام۔ یہِ ہدایت یُس پرٛٮ۪تھ أکِس امام سُنٛد مقصد چھُ آسان، کربلُک اکھ مقصد تہِ اوس ہدایت۔ ابن الحدید ونان، جنگِ صفینس منٛز امیر المؤمنین علیہ السلام اوس نہٕ جنگ شروع کران کِہیٖنۍ، یہِ اوس قول۔ امام اوس نہٕ زٕہٕنۍ کانٛہہ یورٕ جنگ شروع کران، بلکہِ یِم ٲسۍ پرٛاران، یِم کر کرن اورٕ شروع، پتہٕ وۄتھو أسۍ۔ امیر المومنین علیہ السلام اوس نہٕ صفینس منٛز جنگ شروع کران کِہیٖنۍ تہِ نہٕ۔ اگر تۄہہِ پتہ آسہِ، صفینُک جنگ اوس معاویہ ہس خلاف۔ اَکہِ سایڈٕ اوس معاویہ شامُک لشکر، بیٚکہِ سایڈٕ اوس امیر المومنین۔ یہِ چھُ سُے جنگ یتھ منٛز قرآن آیہِ نیزن کھالنہٕ۔ مےٚ چھُنہٕ تور گژھُن کِہیٖنۍ وٕنکیٚنس۔ لوٗکھ چھِ کتھ کران۔ ابن الحدید یِوان امیر المومنین علیہ السلامس نِش، دپان چھُس، لوٗکھ چھِ کتھ کران، لوٗکھ چھِ ونان زٕ کتھ چھےٚ۔ لوٗکھ چھِ ونان زٕ کتھ چھےٚ۔ یا تہِ چھِ امیر المومنین کھۄژان مرنس، توے چھِنہٕ یہِ جنگ شروع کران کِہیٖنۍ تہِ نہٕ۔ نتہٕ چھُ معاویہ حقس پٮ۪ٹھ، توے چھِنہٕ یہِ کران جنگ شروع۔ معاویہ چھُ تیٚلہِ دیٖنِ اسلامس پٮ۪ٹھ، توے چھِ امیر المومنین کھۄژان، اگر بہٕ جنگ کرٕ، دیٖنس گژھِ لولہٕ پاو۔ امیر المومنین علیہ السلام چھِس واپس ارشاد فرماوان، نہ۔ گۄڈنیُک سوال، یُتھ ژٕ ونان چھُکھ امیر المومنین کھۄژِ موتس، تیٚلہِ کھۄژِ ہا جوٲنی منٛز، وۄنۍ چھُس بہٕ بُزرگ گوٚمُت، وۄنۍ کیٛاہ چھُ مےٚ موتس کھۄژُن؟ وۄنۍ چھُ میون وقت نزدیٖک، بہٕ چھُس نہٕ موتس کھۄژان کِہیٖنۍ تہِ نہٕ۔ واللہ، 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 ابو طالب سُنٛد فرزند چھُ سُہ یُس موتس تیوٗتاہ ٹوٹھ تھاوان چھُ، یوٗتاہ سُہ زاوٕ تازٕ بچہِ ماجہِ ہٕنٛدِس دۄدس ٹوٹھ تھاوان چھُ، یوٗتاہ چھُ امیر المومنین موتس ٹوٹھ تھاوان۔ گوٚو، یُتھُے یہِ گۄڈٕنیُک سوال کوٚرُتھ کہِ امیر المومنین چھِ زَرِ موتس کھۄژان، نہ، یہِ کتھ چھِ نہج البلاغس منٛز تہِ موٗجوٗد۔ اگر نہج البلاغس منٛز گٔژھِو، کلمات قصارن منٛز چھِ یہِ موٗجوٗد کہِ امیر المومنین علیہ السلام چھِ موتس تیوٗتاہ ٹوٹھ تھاوان، یوٗتاہ اکھ بچہِ پننِس ماجہِ ہٕنٛدِس دۄدس ٹوٹھ تھاوان چھُ۔ یہِ چھِ گۄڈٕنِچ کتھ، یُس ژےٚ سوال کوٚرُتھ، شاید ما چھِ امیر المومنین موتس کھۄژان، توے چھِنہٕ جنگ شروع کران، نہ، یہِ چھُ غلط۔ دوٚیِم سوال کیٛاہ ووٚنُتھ ژےٚ؟ دوٚیِم سوال ووٚنُتھ ژےٚ، شاید ما چھُ معاویہ حقس پٮ۪ٹھ؟ نہ، اصلاً از اول تا ابد اوسُس نہٕ بہٕ زانٛہہ زانان معاویہ چھُ حقس پٮ۪ٹھ۔ از اول تا ابد۔ چاہے معاویہ ہن حکومت شروع کٔر، بہٕ اوسُس نہٕ زانٲنی زانٛہہ یہِ چھُ حقس پٮ۪ٹھ۔ چاہے معاویہ ییٚمہِ دُنیا تہِ رۄخصت گژھِ، بہٕ چھُس نہٕ زانان معاویہ چھُ حقس پٮ۪ٹھ۔ یا امیر المومنین علیہ السلام، تیٚلہِ کیٛازِ کوٚرُتھ نہٕ ژےٚ یہِ جنگ شروع کِہیٖنۍ تہِ نہٕ، اگر ژےٚ پتہ چھے کہِ معاویہ چھُنہٕ حقس پٮ۪ٹھ کِہیٖنۍ تہِ نہٕ؟ اگر ژےٚ پتہ چھے معاویہ چھُ بدکار تریٖن انسان، تیٚلہِ کیٛازِ کوٚرُتھ نہٕ ژےٚ جنگ شروع؟ امیر المومنین علیہ السلام واپس کوٗتاہ میوٗٹھ تہٕ مُدُر کلام فرماوان، دپان چھُس، بہٕ اوسُس یژھان شاید خبر اکھ نفرا ما یی ہے ییٚمِس ہدایت گژھِ ہا۔ شاید اکھ نفرا ما نیرِ ہا، ییٚمِس گٔے تہِ ہدایت۔ کینٛہہ اصحاب چھِ امیر المومنین علیہ السلامس سۭتۍ، یِمن اتھ، یعنی جنگ صفینس منٛز ہدایت گٔے۔ شخص آس یِوان امیر المومنین علیہ السلام سٕنٛدِس مقابلس منٛز، سورہ نبأ تلاوت کران، عم یتساءلون عن النبأ العظیم۔ امیر المومنین علیہ السلامس برونٛہہ کُن یِوان، لاگان یہِ تلاوت کرٕنۍ۔ امیر المومنین علیہ السلامن یُتھُے تلاوت بوٗز، لگاو چھُس قرآنس سۭتۍ، قرآنس سۭتۍ چھُس محبت، قرآنس سۭتۍ چھُس مودت۔ یِوان اتھ میدانس برونٛہہ کُنتھ، جنگ کرنہِ نہٕ کینٛہہ، بلکہِ أمِس شخصس ونان، دپان چھُس، ژےٚ چھےٚ پتہ یہِ نبأ العظیم، یہِ خبر عظیم یۄس تۄہہِ قیامتس منٛز دِنہٕ یِیو، یہِ خبر کۄس چھےٚ؟ دوٚپنس، نہ، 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 معاویہن چھُ انکار کوٚرمُت۔ کمیُک انکار چھُن کوٚرمُت؟ تفسیر گژھِ نہٕ یُن پرنہٕ۔ بنی امیہس منٛز اوس رٲوِج اکھ قانوٗن، تِم ٲسۍ نہٕ تفسیٖر کران۔ قرآن پٔرِو تُہۍ کوتاہ چھُو پرُن۔ قرآن یوٗتاہ تۄہہِ پرُن چھُو، تُہۍ بٔنِو حٲفظ، تُہۍ بٔنِو کٲتِب، تُہۍ بٔنِو کیٛاہ چھُو بنُن، مگر امیُک تفسیٖر پٔرۍزیو نہٕ۔ کیٛازِ؟ یہِ چھِ پتہ، اگر قرآنُک تفسیٖر پرن، حقیٖقتس تام واتن۔ اگر قرآنُک تفسیٖر پرن، حقس پٮ۪ٹھ واتن۔ اگر قرآنُک تفسیٖر پرن، وحدانیتس تام واتن۔ اگر قرآنُک تفسیٖر پرن، محبت اہل بیت گژھِ وٲجِب۔ اگر قرآنُک تفسیٖر پرن، پیغمبر سٕنٛدۍ فرمان گژھن لاگوٗ۔ دوٚپنس، امیُک اصلی مقصد چھُ یہِ پتہ، یہِ عن النبأ العظیم، یہِ کیٛاہ چھُ، یۄس تۄہہِ یہِ خبر یی دِنہٕ، یہِ کۄس خبر چھےٚ؟ دوٚپنس، نہ، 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 معاویہن چھُ انکار کوٚرمُت۔ اسہِ چھُنہٕ حق، أسۍ ہٮ۪کو تفسیٖر کٔرِتھ قرآنس۔ اسہِ چھِنہٕ دِوان معاویہ قرآنُک تفسیٖر پرنہٕ کِہیٖنۍ، بلکہِ یوٗتاہ ژٕ قرآن پرُن چھُے، ژٕ پر قرآن کوتاہ چھُے پرُن، مگر تفسیٖر اللہ اکبر نہ۔ امیر المومنین علیہ السلام برونٛہہ کُن یِوان، دوٚپنس، پر بیٚیہِ اَکہِ لٹہِ۔ ہُہ چھُ پران، عم یتساءلون عن النبأ العظیم۔ دپان چھُس امیر المومنین، واللہ، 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 انا نبأ العظیم۔ سۄ خبر عظیم یۄس تۄہہِ پگاہ دِنہٕ یِیہِ، سُہ چھُس بہٕ تہٕ سۄ چھےٚ میٲنۍ ولایت محبت، سُہ چھُ میون ولایت امیر المومنین علیہ السلام، یۄس تۄہہِ پگاہ قیامتس منٛز ساروی کھۄتہٕ بٔڑ خبر دِنہٕ یی۔ صلوات پٔرِو۔ ووٚننس کہِ یہِ چھُس بہٕ خبر۔ کیٛازِ ووٚننس؟ تاکہِ امیر المومنین علیہ السلام کیٛاہ اوس یژھان، یِم گژھن ہدایت لبٕنۍ۔ یہِ شخص خدا ییٚلہِ أمۍ بوٗز کہِ یہِ نبأ العظیم، یہِ بُزرگ خبر کۄس چھےٚ یۄس پگاہ اَسہِ دِنہٕ یِیہِ، یہِ چھُ امیر المومنین علیہ السلام۔ دپان یہِ ووٚتھ تہٕ آو امیر المومنین علیہ السلامس سۭتۍ گوٚو شریٖک۔ امیر المومنین علیہ السلامس سۭتۍ ووت، امیر المومنین علیہ السلامس سۭتۍ رلیو۔ گوٚو مقصد امیر المومنین علیہ السلام یُس اوس، سُہ ووت امیر المومنینس۔ کیٛاہ اوس یژھان؟ یِمن گژھِ ہدایت گژھٕنۍ۔ بیٛاکھ اکھ صدا چھُ یُس ہل من ناصر ینصرنا، حضرت امام حسین علیہ السلامن کربلہٕ کِس میدانس منٛز دیُت۔ أسۍ سٲری چھِ ونان کمہِ موٗجوٗب؟ امام حسین اوس یژھان پانس خٲطرٕ یاور و انصار۔ نہ، تٔمِس کیٛاہ اوس پننِس یاورس تہٕ انصارس کرُن؟ سُہ اوس پانہٕ 200 ونان، نیٖرِو، تۄہہِ خٲطرٕ حجت تمام، جنت تۄہہِ پٮ۪ٹھ وٲجِب۔ تٔمِس کیٛاہ اوس یِمن تیٚلہِ کرُن، یاورن انصارن؟ نہ۔ أسۍ چھِ کران پرٛٮ۪تھ کُنہِ غلط تاویل، أسۍ چھِ کران پرٛٮ۪تھ کُنہِ غلط تفسیٖر۔ اگر کالہٕ امام حسین علیہ السلام 72 تہِ ونان چھُ، نیٖرِو، تۄہہِ پٮ۪ٹھ حجت تمام، تۄہہِ خٲطرٕ جنت وٲجِو، سُہ وۄنۍ کیٛازِ وَنہِ "هل من ناصر ینصرنا"، ؤلِو مےٚ کٔرِو مدد، مےٚ کٔرِو نصرت؟ نہ، بلکہِ أمۍ سُنٛد مقصد اوس، ؤلِو دیٖنس کٔرِو یٲری، ؤلِو ہدایت لٔبِو، ؤلِو یِیِو تتھ پرچمس تل یُس تۄہہِ واتناوِ کوٚت؟ جنتس تام۔ گوٚو مقصد یُس اصلی چھُ آسان امام حسین علیہ السلام سُنٛد، سُہ چھُ ہدایت۔ زٕ جوان عمر سعد سٕنٛدِس لشکرس منٛز، أکِس ناو سعد، بیٚکِس ناو ابو الحصوف۔ یِم تہِ ییٖتِس کالس امام حسین علیہ السلام سٕنٛدۍ یاور و انصار شہید گژھان ٲسۍ، امام حسین علیہ السلامس خلاف جنگ کران۔ مےٚ ووٚن اوٚتانی، ہدایتہٕ خٲطرٕ چھُنہٕ وقت معین کینٛہہ کہِ گۄڈٕ گژھِ وقت واتُن، بہٕ وٕچھِ مےٚ کریا خدا قبوٗل کِنہٕ نہ، نہ۔ بلکہِ اتھ خٲطرٕ چھُنہٕ وقت معین کِہیٖنۍ۔ اتھ خٲطرٕ ییٚمہِ ساتہٕ چون دِل یہِ رٲضی گژھِ، نہ، بہٕ چھُس غلطس پٮ۪ٹھ، ییٚمہِ ساتہٕ چون دِل یہِ یژھِ، نہ، مےٚ کیٛاہ پزِ وۄنۍ کرُن، تمہِ ساتہٕ یہِ ژٕ خۄداے سٕنٛدِس بارگاہس منٛز، خۄدا چھُے ژےٚ قبوٗل کران۔ زٕ شخص، سعد ابن الحصوف، یِم ییٖتِس کالس امام حسین علیہ السلامس خلاف آسان، امام حسین سُنٛد صدا بوزان، "هل من ناصر ینصرنا"۔ ییٚلہِ بوزان امام حسین علیہ السلام چھِ فریاد دِوان، "ہے، دیٖنس کٔرۍتو کانٛہہ یٲری"، پننہِ جایہِ فکر کران، أسۍ کس خلاف؟ أسۍ چھِ فرزند زہراہس خلاف۔ أسۍ چھِ تٔمِس خلاف یُس دیٖنُک تھمب چھُ۔ أسۍ چھِ تٔمِس خلاف ییٚمہِ سٕنٛدِس دیٖنٕکۍ پیروکار چھِ أسۍ۔ أسۍ چھِ تٔمۍ سٕنٛدِس فرزندس خلاف۔ أسۍ کِتھ کٔنۍ روزو؟ وۄتھان گژھان امام حسین سٕنٛدِس لشکرس منٛز شریٖک تہٕ شہیٖد گژھان۔ ییٖتِس کالس کیٛاہ ٲسۍ؟ ییٖتِس کالس ٲسۍ لعنت اللہ۔ بس أکۍ لحظن بنے رحمت اللہ۔ امام حسین علیہ السلام سُنٛد یہِ محضر، یتھ جایہِ امام حسین علیہ السلام پننٮ۪ن یاورن دوستن قبوٗل کران چھُ، سُہ اکھ محضر چھُ ییٚتہِ۔ یِمن محضرن منٛز چھُ امام حسین علیہ السلام قبوٗل تہٕ پننٮ۪ن یِمن محبن، پننٮ۪ن یِمن دوستدارن سۭتۍ چھُس واریاہ زیادٕ محبت۔ تِمنٕے یوت نہٕ کینٛہہ، بلکہِ تِہنٛدٮ۪ن جد و اجدادن سۭتۍ تہِ چھُس محبت۔ خود امام سجاد علیہ السلامس نِش اَسہِ روایت میلان۔ امام سجاد علیہ السلام ونان، بہٕ اوسُس خۭمہٕ بر پٮ۪ٹھ وٕچھان، ییٚلہِ بابہٕ میون اتھ لشکرس منٛز ووٚتھ، جہاد چھُ کران، جہاد چھُ کران، ولی کینٛژن پٮ۪ٹھ چھُ تلوار چلاوان، کینٛژن پٮ۪ٹھ چھُنہٕ تلوار چلاوان۔ اڑٮ۪ن چھُ قتل کران، اڑٮ۪ن چھُنہٕ قتل کران۔ منطق کتہِ چھےٚ؟ عقل کتہِ چھےٚ؟ اکھ شخص یُس مےٚ مارُن یژھان چھُ، سُہ چھُسن بہٕ یَلہٕ ترٛاوان۔ اکھ شخص ییٚمِس تلوار اتھس کٮ۪تھ چھِ، بہٕ ترٛاوٕ امام حسینس ٹاس، امام حسین تٔمِس رِہا کران، نیر نہ، یہِ چھُنہٕ مارُن کِہیٖنۍ تہِ نہٕ۔ اکھ شخص یُس تیٖر ہٮ۪تھ چھُ امام حسینس ہدف بنٲوِتھ، امام حسین علیہ السلام تٔمِس یَلہٕ ترٛاوان۔ امام حسینس آو سوال کرنہٕ، یا حسین، یہِ ژےٚ یژھان چھُے مارُن، ژٕ کیٛازِ یہِ یَلہٕ ترٛاوان؟ دپان چھُس، نہ، أمِس سٕنٛدِس ذُریاتس منٛز، أمۍ سٕنٛدٮ۪ن فرزندن منٛز، أمۍ سٕنٛدٮ۪ن اہل بیتن منٛز، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن خاندانن منٛز چھِ میٲنۍ محب۔ میٲنۍ محب چھِ أمۍ سٕنٛدِس خاندانس منٛز، توے اوسُن نہٕ یژھان یہِ مارُن کِہیٖنۍ تہِ۔ اڑٮ۪ن پٮ۪ٹھ تلوار چلاوان، اڑٮ۪ن پٮ۪ٹھ نہٕ کِہیٖنۍ۔ یہِ چھُ محبن سۭتۍ محبت، یہِ چھُ پننٮ۪ن یِمن دوست دارن سۭتۍ محبت۔ ولی مقصد کیٛاہ چھُ؟ یِم سٲری گژھن ہدایت لبٕنۍ۔ کۭتیاہ نامہٕ سوٗزۍ، کۭتیاہ سفیٖر سوٗزۍ، کۭتیاہ شخص سوٗزِن یِمن عمر سعدنِس لشکرس کُن، ہے ییٖتو، دیٖنِ مُبیٖنس کٔرۍتو یٲری۔ تُہۍ حظ چھِو غلطس ساتھ دِوان، تُہۍ چھِو غلطس پٮ۪ٹھ۔ دۄیہِ لٹہِ کوٚرُن عمر سعدس سۭتۍ تہِ مظاہرٕ۔ دۄیہِ لٹہِ کٔرٕن کٲشرٮ۪ن لفظن منٛز میٖٹِنٛگ عمر سعدس سۭتۍ۔ اکھ شیٚیِمہِ محرمہٕ، شیٚیِمہِ محرمہٕ یُتھُے آو عمر سعدس سوٗزُن سفیٖر، دوٚپنس، ول۔ اَکہِ سایڈٕ چھُ امام حسین علیہ السلام، حضرت ابو الفضل العباس علیہ السلام، علی اکبر علیہ السلام۔ بیٚیہِ سایڈٕ چھُ عمر سعد، تٔمۍ سُنٛد فرزند تہٕ تٔمۍ سُنٛد غلام۔ یُتھُے آے پانہٕ ؤنۍ مظاہرٕ کران چھِ، پانہٕ ؤنۍ کتھ باتھ کران چھِ، امام حسین علیہ السلام چھِس ونان، ژٕ کیٛازِ چھُکھ یژھان میٲنِس یتھ مرگس منٛز شریٖک گژھُن، میٲنِس قتلس منٛز شریٖک گژھُن؟ وَلہٕ یہِ واپس۔ امام حسینُن دروازٕ چھُ یَلہٕ، مہ گژھ اوکُن۔ دوٚپنَس، حسین، اگر نہٕ بہٕ چٲنِس قتلس منٛز شریٖک گژھٕ، مےٚ نِن گرے۔ امام حسین چھُس دپان، وَلہٕ بہٕ دِمے گرٕ۔ دوٚپنَس، اگر نہٕ بہٕ چٲنِس قتلس منٛز شریٖک گژھٕ، مےٚ نِن امنیت، میانٮ۪ن شُرٮ۪ن بٲژَن کرن قتل۔ دوٚپنَس، وَلہٕ بہٕ دِمے امنیت۔ بہٕ رچھکھ چٲنۍ شُرۍ بٲژ، بہٕ دِمہٕ، وعدٕ چھُسے کران وقتُک امام، چٲنِس خاندانس پٮ۪ٹھ گژھِ نہٕ یُن کٕہٕنۍ اثر۔ دپان چھُس، حسین، اگر نہٕ بہٕ چٲنِس قتلس منٛز شریٖک گژھٕ، مےٚ کھٮ۪ن باغ۔ امام حسین چھُس ونان، "ولہٕ بہٕ دِمے باغ، سُہ باغ یُس امیر المومنینن پننیو اتھو سجوو، سُہ باغ یتھ آبیٲری حضرت زہرا پننیو اتھو کران اوس، سُہ دِمے بہٕ ژےٚ۔" تُہۍ وٕچھِو مقصد کیٛاہ امام حسینس؟ خٲلی مقصد شاید عمر سعدس ما لبہِ ہدایت۔ مگر نہ، شیطان چھُنہ دِلس منٛز وسوسہٕ کٔرِتھ، شیطانن چھُ دِلس منٛز گرٕ کوٚرمُت، شیطانن چھِ دِلس منٛز جاے رٔٹمٕژ۔ حرام چھُ دِلس منٛز بٔسِتھ، حرام چھُ ذہنس منٛز بٔسِتھ۔ اکھ اکھ عذر چھُس ونان، نہ یہِ تہِ گژھِ نہٕ کِہیٖنۍ، نہ یہِ تہِ گژھِ نہٕ کِہیٖنۍ تہِ نہٕ، یہِ تہِ گژھِ نہٕ کِہیٖنۍ تہِ نہٕ۔ اَمہِ پتہٕ چھُس لاسٹس ونان، حسین، بہٕ یِمہٕ ہاو ژےٚ کُنتھ، مگر مےٚ چھُ آمُت ہدیہِ دِنہٕ کہِ اگر ژٕ حسین قتل کرہن، ژےٚ دِموے شہرِ رایِچ حکوٗمت۔ امام حسین علیہ السلام چھُس واپس فرماوان، بس اَکٕے کتھ، ژٕ واتکھ نہٕ کِہیٖنۍ تہِ۔ ژےٚ چھُے مقصد شہرِ راے واتنُک، ژٕ واتکھ نہٕ شہرِ رایس۔ تَمہِ دۄہ اوس یِوان شہرِ راے اکھ بُزرگ حکوٗمت ماننہٕ۔ وٕنکیٚن چھُ ایرانس منٛز تہرانُک اکھ شہر یتھ شہرِ راے ونان چھُ۔ ولی تَمہِ ساتہٕ اوس یِوان بُزرگ اکھ حکوٗمت ماننہٕ۔ دوٚپہس، ژےٚ چھُے مقصد شہرِ راے واتنُک، ژٕ واتکھ نہٕ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ واتکھ نہٕ کِہیٖنۍ تہِ نہٕ؟ امام صادق علیہ السلام فرماوان، امام حسین علیہ السلامس نِش آو شخص اکھ، دوٚپنس، یا امام علیہ السلام، مےٚ کر زٕ نصیحت مگر دۄن لفظن منٛز۔ زٕ نصیحت کرُن مگر دۄن لفظن منٛز۔ نہ گژھِ زیادٕ بوٚڑ گژھٕنۍ، نہ گژھِ زیادٕ لۄکٕٹ گژھٕنۍ، ژھوٚٹ تہٕ موٚٹ نصیحت۔ امام حسین علیہ السلام چھُس واپس فرماوان، شخص سُنٛد ناو چھُنہٕ تٲریٖخس منٛز بیان آمُت کرنہٕ کِہیٖنۍ، کُس شخص آو۔ بس شخص آو، دوٚپنس، مےٚ کر نصیحت، زٕ نصیحت مگر ژھوٚٹ تہٕ موٚٹ۔ امام حسین علیہ السلام چھُس فرماوان، یتھ چیٖزس ژٕ کھوژان آسکھ زیادٕ، سُہ گژھِ جلدی ژےٚ پٮ۪ٹھ عٲیِد۔ مثال کے طور پر، ظٲلمس چھِ أسۍ زیادٕ کھوژان، ظٲلم گژھِ جلدی ژےٚ پٮ۪ٹھ حکوٗمت کرِ۔ یوٗتاہ ژٕ ظٲلمس کھوژکھ، تیوٗتاہ کرِ ظٲلم ژےٚ پٮ۪ٹھ حکوٗمت۔ وٕنکیٚن چھُنہ حال یِمے۔ أسۍ یوٗتاہ کھوژان چھِ، یوٗتاہ أسۍ پتھ پتھ ژلان چھِ، تیوٗتاہ چھِ اَسہِ پٮ۪ٹھ حکوٗمت جٲبِرانہٕ گژھان۔ دوٚیِم کتھ چھُس فرماوان امام حسین علیہ السلام، اگر ژٕ یژھکھ گۄنہٕچ وتہِ، حرامچہِ وتہِ، کُنہِ ہدفس تام واتُن، کُنہِ مقصدس تام واتُن، ژٕ واتکھ نہٕ کِہیٖنۍ تہِ۔ عمر سعد سُنٛد ہدف کیٛاہ اوس؟ شہرِ راے واتُن۔ کمہِ وتہِ؟ امام حسین قتل کرنُک۔ وتھ چھِ حرام، وتھ چھِ گۄنہٕچ۔ امام حسین علیہ السلام چھُس دپان، ژٕ واتکھ نہٕ۔ کیٛازِ؟ چٲنۍ وتھ چھےٚ گۄنہٕچ۔ پننِس پانس کرو نظر۔ مےٚ اگر پنُن کانٛہہ مقصد حٲصِل کرُن چھُ آسان، پننہِ کُنہِ جایہِ واتُن چھُ آسان، پنُن کانٛہہ مقصد آسان چھُ، مےٚ کیٛازِ پیٚیہِ نہٕ قتل کرُن؟ بہٕ کرٕ مگر پننِس مقصدس۔ مےٚ کیٛازِ پیٚیہِ نہٕ حرام کھیوٚن؟ بہٕ کھٮ۪مہٕ مگر پننِس مقصدس واتہٕ۔ مےٚ کیٛازِ پیٚیہِ نہٕ غلط کار انجام دِنۍ؟ بہٕ دِمہٕ مگر پننِس مقصدس چھُ۔ مےٚ چھُ آسان پننِس مقصدس پٮ۪ٹھ نظر۔ مگر امام حسین علیہ السلام چھِ فرماوان، دپان چھِ نہ، اگر کانٛہہ انسان حرام کامہِ ذٔریعہٕ یژھان آسہِ پننِس مقصدس تام واتُن، سُہ واتہِ نہٕ کِہیٖنۍ تہِ۔ سُہ واتہِ نہٕ کِہیٖنۍ۔ یا خود پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، کینٛہہ گۄناہ چھِ تِم، کینٛہہ گۄناہ چھِ تِم یِمن ہُنٛد اثر خداوند کریم جلدی ہاوان چھُ۔ یِمو منٛز اکھ گۄناہ ظُلم چھُ۔ اگر اکھ انسان ظُلم کرِ، أمِس چھُ جلدی اثر ہاوان خداے۔ امام حسین علیہ السلامن ووٚن 61 ہجری منٛز عمر سعدس، ژٕ واتکھ نہٕ شہرِ راے کِہیٖنۍ تہِ۔ عمر سعد اوس ظٲلِم، حرام طریٖقہٕ اوس یژھان واتُن اتھ جایہِ تامتھ۔ اکہِ سایڈٕ چھُ امام صادق سُنٛد حدیث، بیٚکہِ سایڈٕ چھُ امام حسین علیہ السلام سٕنٛز کتھ، بیٚکہِ سایڈٕ چھِ پیغمبر خداے سٕنٛز کتھ۔ ترٛےٚ کتھ چھِ پانہٕ ؤنۍ ٹکراو کھٮ۪وان۔ اگر پیغمبرن ووٚن، یُس ظُلم کرِ، أمِس چھُ جلدی ہاوان خداے وتھ، أمِس چھُ جلدی خداے پنُن اجر دِوان۔ امام حسین علیہ السلامن ووٚن، یُس یژھان آسہِ حرام وتہِ ذٔریعہٕ پننِس مقصدس واتُن، سُہ واتہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ عمر سعدس وٕچھو کیٛاہ گوٚو، وتھ چھےٚ برونٛہہ کنہِ۔ 61 ہجری منٛز گوٚو واقعہ کربلا۔ 61 ہجری منٛز ووٚن امام حسین علیہ السلام، ژٕ واتکھ نہٕ کِہیٖنۍ تہِ نہٕ۔ 65 یا 66 ہجری منٛز اوس أمۍ سُنٛد سر نیزس پٮ۪ٹھ۔ ووتا راے؟ ووتا شہرِ راے؟ نہ۔ بلکہ یہِ چھُ اَسہِ امام حسین علیہ السلام برونٛہہ کنہِ ہٲوِتھ دِوان کہِ یُس مقصد تُہۍ حرام کامہِ ذٔریعہٕ یژھان ٲسِو حٲصِل کرُن، سُہ واتہِ نہٕ۔ یُس مقصد تۄہہِ آسیو حرام کامہِ ذٔریعہٕ واتہِ اَسہِ تامَتھ، سُہ واتہِ نہٕ۔ اگر تُہۍ یژھان ٲسِو کُنہِ جایہِ واتُن مگر حرام کامہِ ذٔریعہٕ، نامُمکِن چھُ اَتھ جایہِ واتُن حرام کامہِ ذٔریعہٕ۔ بلکہِ اگر تۄہہِ کانٛہہ مقصد آسہِ، تُہۍ ٲسِو یژھان کُنہِ جایہِ واتُن، تُہۍ یوٗتاہ خۄدایَس کُن توکل کٔرِو، یوٗتاہ تُہۍ نیک اعمال بجا أنِو، یوٗتاہ تُہۍ اَتھ وَتہِ کُنَتھ صحیح تہٕ شفاف پٲٹھۍ پٔکِو، تیوٗتاہ چھِ تۄہہِ خٲطرٕ وَتھ ژھٔٹ گژھان، مقصدٕچ وَتھ۔ عزیٖزو، پننِس پانس چھِ نظر کرٕنۍ۔ کربلا چھُ گۄڈے ووٚنمُت مےٚ، خٲلی ودُن نہ۔ میونُے یٲژ کتھ چھنہٕ کینٛہہ، رہبر معظم چھُ خود فرماوان، کربلا خٲلی ودُن نہٕ کینٛہہ، بلکہِ امہِ نِش کٔرِو درس حٲصِل، درس کٔڑِو، تمہِ پتہٕ کٔرِو تِمن پٮ۪ٹھ عمل۔ اکھ درس چھُ یہِ تہِ، امام حسین علیہ السلامن اگر ؤنۍ ہدایت، ہدایت کیٛاہ چھِ؟ ہدایت چھِ یہِ تہِ کہِ امام حسینن ووٚن، ژٕ اگر یژھان آسکھ حرام کامہِ ذٔریعہٕ واتُن پننِس مقصدس تام، ژٕ واتکھ نہٕ کِہیٖنۍ۔ بلکہِ ژےٚ اگر پننِس مقصدس واتُن چھی، حتمن گژھِ چٲنۍ وتھ راہِ نجات آسٕنۍ، حتمن گژھِ چٲنۍ وتھ سۄ وتھ آسٕنۍ یۄس خۄدایَن ژےٚ خٲطرٕ مقرر کٔرمٕژ آسہِ۔ أسۍ کرو سوال پننہِ جایہِ، پننِسٕے پانس کرو۔ امام حسین علیہ السلام درٛاو ہدایت کرنہِ کُمن؟ بہٕ تہِ چھا مُسلمان؟ بہٕ تہِ چھا شیعہ؟ بہٕ تہِ چھا سُنی؟ بہٕ تہِ چھا کٲفِر؟ مُنافِق چھا؟ کُس قوما چھُ بٕتھِ ییٚمِس امام حسین درٛاو ہدایت کرنہِ؟ یہِ چیٖز چھُ اَسہِ ننان یَتھ جایہِ، فِکرِ تران یَتھ جایہِ کہِ ہدایت لبنس چھِ کینٛہہ قٕسم۔ ژورِ قٕسمہِ چھِ اَسہِ فِکرِ تران کہِ ییٚلہِ کٲنٛسہِ اِنسانس واز پرو، کٲنٛسہِ اِنسانس تام کتھ واتناوو، ژورِ قٕسمہٕ چھِ اَسہِ فِکرِ تران، أمۍ لٔبا ہدایت کِنہٕ نہٕ۔ یتھ منٛز گۄڈٕنِچ کتھ چھِ، دِقت کٔرۍزیو کہِ اَسہِ کتھ چھِ پٮ۪وان ہدایت کرٕنۍ۔ گۄڈٕنِچ کتھ چھِ اتھ منٛز ایمان بخدا۔ امام حسین علیہ السلام درٛاو، ونان چھِ، مےٚ چھِ تِمن لُکن کرٕنۍ ہدایت یِم اتھ کربلاہس منٛز موجود چھِ۔ یِمن لُکن چھم ہدایت کرٕنۍ۔ تِمن یِم بنی امیہ ہٕنٛدِس زدس منٛز آمٕتۍ چھِ، یِمن چھم ہدایت کرٕنۍ۔ یپٲرۍ چھِ ونان، ہدایتٕچ نشٲنی چھِ کہِ انسان گژھِ ایمان بخدا تھاوُن۔ یعنی خود امام حسین علیہ السلام چھِ زانان کہِ یِم مےٚ بٕتھِ شخص کھڑا چھِ، یِمن چھُنہٕ خۄدایس پٮ۪ٹھ ایمان کِہیٖنۍ تہِ نہٕ۔ یتھ منٛز چھِ سٲرٕے کتھ تمام گژھان۔ وۄنۍ چھا شیعہ، سُنی چھا؟ نہ، نہ چھِ شیعہ، نہ چھِ سُنی، سایڈس۔ بلکہِ کم چھِ؟ یِم چھِ تِم شخص یِمن نہٕ خۄدایس پٮ۪ٹھ ایمان چھُ کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ کانٛہہ وَنہِ، کِتھ کٔنۍ چھِ فِکرِ تران، یِمن چھُنہٕ خۄدایس پٮ۪ٹھ ایمان کِہیٖنۍ تہِ نہٕ، بس یہِ اکھ کتھ چھِ امام حسین علیہ السلام سٕنٛز کٲفی کہِ بہٕ درٛاوُس ہدایت کرنہِ۔ ہدایت چھِ تٔمِس یِوان کرنہٕ ییٚمِس نہٕ خۄدایس پٮ۪ٹھ ایمان آسہِ کِہیٖنۍ۔ اگر خۄدایس پٮ۪ٹھ ایمان آسہِ، یِمن کتھ اوس ہدایت کرُن؟ شیراز صٲبس چھِ پتہ کہِ مےٚ چھُ خۄدایس پٮ۪ٹھ ایمان، أمِس کتھ چھِ ہدایت کرٕنۍ؟ شیراز صٲبس چھِ پتہ کہِ بہٕ چھُس خۄدایس پٮ۪ٹھ ایمان تھاوان، بہٕ چھُس مانان خۄدا چھُ، أمِس کتھ خٲطرٕ چھِ ہدایت؟ نہ، بلکہِ ہدایت چھِ تٔمِس انسانس خٲطرٕ ییٚمِس نہٕ خۄدایس پٮ۪ٹھ ایمان آسہِ کِہیٖنۍ تہِ نہٕ۔ اتھ کربلاہس منٛز چاہے ساروی کھۄتہٕ لۄکُٹ یُس تعداد چھُ 20,000 لُکھ، ساروی کھۄتہٕ بوٚڑ تعداد 9 لچھ لُکھ چھِ، امام حسین علیہ السلام چھُ دپان، یِمن سارنٕے نسا چھُنہٕ خۄدایس پٮ۪ٹھ ایمان کِہیٖنۍ تہِ نہٕ۔ بہٕ آوُس یِمن کرٕ ہدایت تاکہِ یِم یِن خۄدایس کُن۔ یہِ چھُ مقصد امام حسین علیہ السلام۔ یہِ چھُ یژھان امام حسین علیہ السلامن یِمن لُکن نِش۔ دوٚیِم کتھ، توبہٕ کرُن۔ وۄنۍ اگر کٲنٛسہِ خۄدایس پٮ۪ٹھ ایمان آسہِ تہِ، مگر پننہِ وتہِ نِش آسہِ ڈوٚلمُت، ہو سکتا ہے یِم لُکھ اتھ منٛز شٲمِل چھِ کربلہٕ میدانس منٛز، یِم چھِ پننہِ ٹریک نِش ڈٔلمٕتۍ۔ چھِ سیوٚدُے کتھا۔ کٲفِر چھِ تٔمِس شخصس ونان یُس خۄدایس، خۄداے سٕنٛدِس رسوٗلس تہٕ تٔمۍ سٕنٛدٮ۪ن احکام الہیَن انکار کرِ، أمِس چھِ ونان کافر۔ کتھ سمجھزیو۔ خۄدا یہِ کینٛژھا ونان چھُ، سُہ چھُ پیغمبر ونان۔ یعنی پیغمبر خۄدایس خٲطرٕ چھُ اَسہِ قرآنس منٛز، سُہ چھُنہٕ پنٕنۍ کانٛہہ کتھ ونان کِہیٖنۍ تہِ۔ تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کتھ چھِ آسان وحی الہی۔ یعنی یۄس کتھ خۄدا ونہِ، سُہ چھُ ونان پیغمبر خۄدا۔ اگر پیغمبر خۄدایَن ووٚن، امام حسین علیہ السلام چھِ میانہِ سۭتۍ، بہٕ چھُس امام حسینس سۭتۍ۔ حسین منی وانا من الحسین۔ اگر پیغمبر خۄدایَن ووٚن، ان الحسین مصباح الہدی و سفینۃ النجاۃ، حسین چھِ راہ نجات، حسین چھِ ناو یۄس تۄہہِ نجاتس تام واتنایہِ۔ اگر پیغمبر خۄدایَن ووٚن کہِ حسین تہٕ حسن چھِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار، پیغمبر سٕنٛز کتھ چھےٚ خۄداے سٕنٛز کتھ۔ خۄداے سٕنٛز کتھ چھِ اسہِ خٲطرٕ حُجت۔ اگر کانٛہہ انسان خۄداے سٕنٛز کتھ مانہِ نہٕ کِہیٖنۍ تہِ نہٕ، أمِس ونو مُسلمان؟ یہِ چھا مُسلمان؟ نہ۔ گوٚو، یہِ کَتھ تہِ چھُ اَسہِ یَتھ جایہِ ہٲوِتھ دِوان کہِ کربلہٕ کِس میدانَس منٛز یُس اپوزِشنَس منٛز یِم 20,000 یا 9 لَچھ لُکھ ٲسۍ، یِم ٲسۍ تھاوان أسۍ چھِ خۄداے مانان، یِم ٲسۍ پننہِ جایہِ یقیٖن تھاوان أسۍ چھِ پیغمبر سٕنٛدۍ اُمتی، مگر ٲسۍ نہٕ از نظر امام حسین علیہ السلام۔ امام حسین علیہ السلام اوس نہٕ یِمن زانان کینٛہہ کہِ یہِ چھِ پیغمبر سٕنٛز اُمتی، کہِ یہِ چھِ پیغمبر سٕنٛدۍ پیروکار، یہِ چھِ پیغمبر سٕنٛدۍ مانن وٲلۍ۔ گوٚو، دوٚیِم کٲم یۄس ٲس، امام حسین علیہ السلام اوس یژھان یِم گژھن توبہٕ کرٕنۍ۔ توبٕچ وتھ کیٛاہ چھِ؟ خۄدایس کُن یُن۔ توبٕچ وتھ کیٛاہ چھِ؟ امام حسین سٕنٛدِس محضرس منٛز یُن۔ توبٕچ وتھ کیٛاہ چھِ؟ حُر بنُن۔ توبٕچ وتھ کیٛاہ چھِ؟ سُہ سعد ابو الحصوص بنُن۔ یِمو ورٲے چھنہٕ وتھ توبہٕ خٲطرٕ۔ مثال اکھ یِتھ کٔنۍ عرض کرٕ بہٕ، اگر مےٚ مقصد چھُ، مےٚ چھُ بڈگوم واتُن، مےٚ چھُ حتماً سٹاپس پٮ۪ٹھ نیرُن، امہِ پتہٕ بڈگامہِ گاڑِ کھسُن۔ یا گرے اگر مےٚ پنٕنۍ گٲڑۍ چھےٚ، گرے چھےٚ مےٚ گٲڑۍ پھِرٕنۍ، اوٚتنَسن بۄن کُن وسُن تہٕ بڈگوم نیرُن۔ اگر بہٕ اتنَسن گٲڑۍ پھِرٕ، بہٕ نیرٕ بیٖروٗ کُنتھ۔ یوٗتاہ بہٕ ہیوٚر ہیوٚر پکہٕ، تیوٗتاہ چھُس بہٕ پننہِ مقصد نِش دوٗر گژھان۔ یوٗتاہ بہٕ تیز گٲڑۍ چلاوٕ، تیوٗتاہ چھُس بہٕ تیز پننہِ مقصد نِش دوٗر گژھان۔ اتنَسن چھِ زٕ شخص، یا آسہِ عاقل، نتہٕ آسہِ بے عقل۔ یُس عاقل آسہِ، سُہ ییٚلہِ ہیوٚر کُنتھ کھسہِ، سُہ سونٛچہِ پننہِ جایہِ، نہ، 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 یہِ چھَنہٕ بڈگامٕچ وتھ کِہیٖنۍ تہِ نہٕ۔ میانہِ خٲطرٕ کیٛاہ چھُ بہتر؟ ییٚتنَسٕے گٲڑۍ واپس پھِرٕنۍ، مقصدس پٮ۪ٹھ جلدی واتُن۔ یُس بے عقل آسہِ، سُہ سونٛچہِ، اَدٕ سا پکان چھُس، وٕچھو گٲڑۍ کوٚت واتہِ، ییٚتنَسن تیٖل مۄکلٮ۪س، تٔتی تھاوان گٲڑۍ کھڑا، پانہٕ وسو بۄن۔ بے عقل سونٛچہِ یہِ کتھ، مگر عٲقل سونٛچہِ نہٕ یہِ کتھ کِہیٖنۍ تہِ۔ عٲقل وَنہِ، نہ، مےٚ چھُ مقصد بڈگوم، مےٚ چھُ بڈگوم واتُن، لہذا مےٚ چھِ گٲڑۍ ییٚتنَسٕے واپس پھِرٕنۍ، یوٗتاہ جلدی ہٮ۪کہٕ، تیوٗتاہ جلدی چھُ مےٚ بڈگوم واتُن۔ گوٚو، یِتھَے کٔنۍ چھِ دیٖن کِس معاملس منٛز، پننِس پانس کرو سٲری أسۍ نظر، أسۍ چھا عٲقل کِنہٕ بے عقل؟ أسۍ چھِ خۄداے سٕنٛدِ وَتہِ نِش دوٗران۔ یوٗتاہ ژٕ تیز دوٗران چھُکھ، تیوٗتاہ چھُ خۄداے ژےٚ نِش دوٗر گژھان۔ عٲقل چھُ سُہ یُس پنُن پان جلدی پھِرِ خۄدایس کُن، تہٕ بے عقل چھُ سُہ یُس پننِس پانس دوٗراوِ، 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 دوٗراوِ۔ عٲقل چھُ سُہ یُس واجباتِ الٰہی وقت بہ وقت انجام دِیہِ۔ بے عقل چھُ سُہ یُس وقت بہ وقت پنٕنۍ یِم واجبات یَلہٕ ترٛاوِ۔ ذکرِ حسین، معرکہ حسین، مجلس حسین، درس کربلا۔ اکھ درس چھُ یہِ تہِ، ژٕ عٲقل بنکھا کِنہٕ ژٕ بے عقل بنکھ؟ پننِس پانس کرو نظر۔ أسۍ اگر عام حالتن منٛز وٕچھو، عام حالتن منٛز ونو أسۍ، ہے، کس سا چھُ عٲقل ونان، یہِ چھُ چارِ کتھ کران، یہِ چھُ بے عقل۔ تہٕ یہِ چھُ صحیح کتھ، دانا کتھ ونان، یہِ چھُ عاقل۔ مگر امام حسین علیہ السلام چھِ ونان، نہ، نہ، أمِس چھُنہٕ ونان عٲقل تہٕ بے عقل، نہ، بلکہِ سُہ یُس جلدی پنُن مقصد واپس پھیرِ نہٕ کِہیٖنۍ تہِ نہٕ، جلدی پننِس مقصدس کُن یی تہِ نہٕ کِہیٖنۍ تہِ نہٕ، أمِس چھِ ونان بے عقل۔ حُر اوس تیٖتِس کالس بے عقل، عقل آیس امام حسینس لشکرس منٛز، گوٚو شہید۔ سعد اوس تیٖتِس کالس بے عقل، عقل آیس امام حسینس لشکرس منٛز، گوٚو شریک۔ ہُہ شخص اوس تیٖتِس کالس بے عقل، عقل آیس امیر المومنین سٕنٛدِس لشکرس منٛز، گوٚو شریک۔ ابو ذر اوس تیٖتِس کالس بے عقل، عقل آیس امیر المومنین سٕنٛدِس لشکرس منٛز، گوٚو شریک۔ گوٚو مقصد چھُ عقلہِ سۭتۍ پرزناونہٕ یِوان۔ وۄنۍ اگر کانٛہہ بے عقل آسہِ، اگر کانٛہہ پننِس اتھ مقصدس فکر کرِ نہٕ کِہیٖنۍ تہِ نہٕ، پننِس اتھ مقصدس تام واتہِ نہٕ کِہیٖنۍ تہِ نہٕ، یہِ چھُ بے عقل۔ ترٛیٚیِم چیٖز یُس اَسہِ چھُ پرزناونُک، سُہ گوٚو سعی، تلاش، کوٗشِش کرٕنۍ۔ یوٗت وۄنۍ تیوٗت ہٮ۪کو، تیوٗتاہ کرو کوٗشِش۔ کَمِچ کوٗشِش؟ دُعا کرنٕچ۔ مگر ییٚتنَسَن چھِ اَکھ رِوایت، سُہ اِنسان یُس دُعا کرِ مگر بے عمل آسہِ، دُعا کرِ مگر بے عمل آسہِ، خۄدایَس منٛگہِ، خۄدایا مےٚ کر فلٲنۍ چیٖز عطا، فلٲنۍ چیٖز عطا، فلٲنۍ چیٖز عطا، مگر عمل آسٮ۪س نہٕ پانَس کِہیٖنۍ تہِ نہٕ، سُہ اِنسان چھُ تِتھَے کٔنٮ۪تھ یِتھ کٔنٮ۪تھ تیٖر انداز چھُ، مگر تیٖر آسٮ۪س نہٕ کِہیٖنۍ۔ تیٖر انداز بدونِ تیٖر۔ تیٖر چھُس نہٕ کِہیٖنۍ، سُہ چھُ ہدفس وٕچھان، ہدفس لگاوان نِشان۔ ہوتنَسَن چھُ چیٖز پرٛاران یَتھ أمِس نِشان لگاوان چھِ، تیٖرٕے چھُنہٕ، لگایہِ کَتھ تہٕ لگایہِ کیٛاہ؟ سُہ اِنسان یُس بے عمل آسہِ، تَمہِ پَتَن کَرِ دُعا، یہِ چھُ أمۍ سٕنٛدی پٲٹھۍ۔ یہِ چھُ دُعا لگاوان، مگر گژھِ کوٚت دُعا ییٚلہِ نہٕ عملٕے ٲس؟ گوٚو پٔتمہِ لٹہِ، پٔتمِس مجلس منٛز کوٚر مےٚ اکھ چیٖز عرض، سٲنِس دُعاہس یُس رُکاوٹ بنان چھُ، سُہ چھُ بنان سٲنۍ گۄناہ۔ دوٚیِم یُس سٲنِس دُعاہس رُکاوٹ بنان چھُ، سُہ چھُ بنان سٲنۍ عمل۔ کہِ اگر ژٕ بے عمل چھُکھ، ژٕ عمل چھُکھ نہٕ انجام دِوان کِہیٖنۍ، ژٕ واتکھ نہٕ پننِس مقصدس۔ اگر ژےٚ پننِس مقصدس واتُن چھی، ژٕ کر کوٗشش۔ اگر ژےٚ پننِس مقصدس واتُن چھی، ژٕ کر تلاش، ژٕ واتکھ پننِس مقصدس۔ ژٕ پر قرآن، ژٕ واتکھ پننِس مقصدس۔ ژٕ پر نماز، ژٕ واتکھ پننِس مقصدس۔ ژٕ پر دعا، ژٕ واتکھ پننِس مقصدس۔ کیازِ پیغمبر خدایس نِش چھِ روایت، یُس انسان 40 دۄہن اکھ کٲم بار بار انجام دِوان چھُ، یہِ چھُ أمۍ سُنٛد ملکہٕ بنان، أمۍ سُنٛد عادت بنان۔ امہِ پتہٕ ہیٚکہِ نہٕ یہِ اتھ کارس یلہٕ ترٲوِتھ کِہیٖنۍ تہِ۔ پرٛٮ۪تھ أکِس خٲطرٕ چھُ واجب کہِ سُہ کرِ یہِ کامہِ انجام۔ گوٚو، ترٛیٚیِم کٲم یۄس اَسہِ وۄنۍ تلاش و کوٗشش چھےٚ کرٕنۍ، کَمہِ خٲطرٕ؟ ہدایت لبنہٕ خٲطرٕ۔ امام حسین علیہ السلام اگر اتھ میدانس منٛز آو، اتنسن یِم بٕتھِ لشکر چھُ، یہِ لشکر چھُنہٕ امام حسین علیہ السلامس کُن یِوان کِہیٖنۍ۔ خود چھِنہٕ یِم یژھان کرُن تلاش و کوٗشش کِہیٖنۍ تہِ نہٕ، امام حسین کیٛاہ کرِ؟ امام حسین کیٛاہ کرِ، کِتھ کٔنۍ کرِ یِمن ہدایت؟ یہِ چھُ امام حسین علیہ السلامس۔ تہٕ ژوٗرِم چیٖز یُس أسۍ ونو ہدایتُک وتھ چھےٚ، ییٚمہِ سۭتۍ انسان ہدایت لٔبِتھ ہیٚکہِ، سُہ چھُ توسل بمعصومین۔ امام حسین علیہ السلامس سۭتۍ توسل کرُن، معصومینن سۭتۍ توسل کرُن۔ یُس انسان یِمن سۭتۍ توسل کرِ، بے شک سُہ گژھِ نہٕ گمراہ کُنے جایہِ۔ کیازِ قرآن مجیدس منٛز چھُ کہِ تُہۍ أنِوُکھ شفیع تِم، تُہۍ کٔرِو تِمن ہٕنٛز اقتدا، تُہۍ پٔکِو تِمن پتہٕ پتن یِم پانہٕ آسن ہدایت یافتہٕ۔ اسہِ نِش چھُنہٕ ساروی کھۄتہٕ بوٚڑ ہدایت یافتہٕ اہل بیتن ورٲے کٕہٕنۍ۔ اسہِ اگر کانٛہہ ہدایت یافتہٕ چھُ، سُہ چھُ خٲلی اہل بیت۔ اہل بیتن ورٲے چھُنہٕ اسہِ نِش ہدایت یافتہٕ کٕہٕنۍ تہِ۔ گوٚو، اسہِ چھِ پیروی کرٕنۍ اہل بیتن ہٕنٛز۔ یہِ مجلس چھےٚ پیروی اہل بیتن ہٕنٛز۔ یہِ مجلس یۄس أسۍ ییٚتنَسن برپا کران چھِ، یہِ چھِ پیروی اہل بیتن ہٕنٛز۔ یہِ مجلس یۄس أسۍ ییٚتَس برپا کران چھِ، یہِ چھِ اہل بیتن ہٕنٛز پیروی أسۍ کران۔ یہِ چھُ اَسہِ اہل بیتن ہُنٛد توسل کران یِمن سۭتۍ۔ اہل بیتن تتھ غمس منٛز یُس غم کربلہٕ کِس میدانس پٮ۪ٹھ یِمن آو، اتھ پٮ۪ٹھ یِمن أسۍ یعنی پیروی ہٕنٛز کران، یِمن ونان کہِ تۄہہِ سۭتۍ کیٛاہ سپُد، یِمن ونان تۄہہِ کیٛاہ کوٚروٕ تہٕ أسۍ کیٛاہ چھِ کران، یِمن ونان اَسہِ کیٛاہ پزِ کرُن تہٕ تۄہہِ کیٛاہ چھُو اَسہِ ووٚنمُت۔ صلواتہ پٔرِو۔ تہٕ امام حسین علیہ السلام سٕنٛز یہِ مجلس، یُس زن ساروی کھۄتہٕ بٔڑ ہدایتٕچ وتھ چھِ اَسہِ نِش۔ اگر مقصد امام حسین علیہ السلام سٕنٛز ہدایت اوس یِمن لُکن ہُنٛد، سون یتھ منٛز یُن تہِ گژھِ اَسہِ ہدایت لبٕنۍ۔ اگر مقصد اوس امام حسین علیہ السلام یژھان یِمن لُکن گژھِ ہدایت گژھٕنۍ، اَسہِ تہِ گژھِ پننہِ جایہِ یہِ مقصد گژھُن، أسۍ چھِ امام حسین یتھ مجلس منٛز یِوان، اَسہِ گژھِ ہدایت گژھٕنۍ۔ وۄنۍ اگر أسۍ ییٚتہِ پٮ۪ٹھ تہِ درٛاے مگر ہدایت گٔے نہٕ کِہیٖنۍ تہِ نہٕ، گویا امام حسین علیہ السلام سُنٛد سُہ علی اکبر دیُن چھُ مُشکِلٕے۔ اگر أسۍ ییٚتہِ پٮ۪ٹھ درٛاے مگر امام حسین علیہ السلام سٕنٛز یہِ ہدایت لٔب نہٕ کِہیٖنۍ تہِ نہٕ، گویا امیر المومنین امام حسین علیہ السلامن یُس فرزند 6 رٮ۪تن فرزند دیُت، سُہ تہِ چھُنہٕ کِہیٖنۍ، تَتھ تہِ گوٚو نہٕ کِہیٖنۍ، تَمیُک مقصد تہِ گوٚو نہٕ پوٗرٕ کِہیٖنۍ تہِ۔ اگر نہٕ اَسہِ ہدایت لٔب کِہیٖنۍ تہِ نہٕ، گویا امام حسین علیہ السلامن یُس اکھ اکھ ضربہٕ روٚٹ، تَمیُک مقصد تہِ گوٚو نہٕ پوٗرٕ کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ اَسہِ ہدایت لٔب کِہیٖنۍ تہِ نہٕ، گویا امام حسین علیہ السلام سٕنٛدِس فرزندس علی اکبرس یُس سُہ نیزٕ لوٚگ جگرس، تَمیُک مقصد تہِ گوٚو نہٕ پوٗرٕ کِہیٖنۍ۔ امام حسین علیہ السلامن سوٗزۍ پنٕنۍ 72 فرزند، پنٕنۍ 72 انصار، پنٕنۍ 72 جوان سوٗزِن کربلہٕ کِس میدانس منٛز۔ کمہِ خٲطرٕ؟ تاکہِ یِمن لُکن کرِ تبلیغ، تاکہِ یِم لُکھ لبن ہدایت۔ سۄ ہدایت ٲس نہٕ تِمنٕے یٲژ خٲطرٕ کِہیٖنۍ تہِ نہٕ، بلکہِ سۄ ہدایت ٲس سانہِ خٲطرٕ۔ أزیُک شب، یہِ شب عاشورہ، یتھ منٛز اگر أسۍ پننہِ جایہِ فکر کرو، اَسہِ چھُنہٕ ودنہٕ خٲطرٕ گۄڈٕ مُصیبتن ہٕنٛز ضروٗرت کِہیٖنۍ، أسۍ پرو مُصیبت تہٕ اَسہِ یی ودُن، نہ۔ بلکہِ امام حسین علیہ السلام سُنٛد ناو چھُ أزکِس شبس منٛز کٲفی ودنہٕ خٲطرٕ۔ امام حسین علیہ السلام سُنٛد علی اکبر سُنٛد سُہ سیٖنہٕ یُس تتھ نیزس سۭتۍ نٮ۪بر درٛاو، یہِ چھُ کٲفی ودنہٕ خٲطرٕ۔ امام حسین علیہ السلام سُنٛد سُہ فرزند علی اصغر، ییٚمِس پننہِ کھۄتہٕ زیادٕ وزنی تیٖر لوٚگ، یہِ چھُ کٲفی ودنہٕ خٲطرٕ۔ اَسہِ چھُنہٕ، گۄڈٕ گژھِ اکھ ذٲکِر یُن، سُہ پرِ مرثی، سُہ کرِ، پتہٕ ودو أسۍ، نہ۔ بلکہِ أزیُک شب چھُ سُے یتھ منٛز نہٕ شبس ودنس خٲطرٕ اسہِ کانٛہہ وجہ ضروٗرت چھِ کِہیٖنۍ۔ یہِ چھُ سُہ شب، اگر أکِس ماجہِ پنُن فرزند راوِ، یہِ زانہِ سۄے موج۔ یہِ چھُ سُہ شب یتھ منٛز أکِس مٲلِس پنُن فرزند راوِ، أچھن گاش گژھِ، یہِ زانہِ سُے مول۔ یہِ چھُ سُہ شب یتھ منٛز أکِس بٲیِس کمر ڈوٚکھ گژھان، کمر خم گژھان چھُ سُہ شب۔ اتھ شبس منٛز کتھ ژھانڈو أسۍ، مےٚ دی کانٛہہ وجہ تہٕ بہٕ ہٮ۪مہٕ ودُن۔ اتھ شبس منٛز کتہِ ژھانڈو أسۍ، بہٕ کِتھ کٔنۍ دِمہٕ امام حسین علیہ السلامس تسلی؟ اتھ شبس منٛز کتہِ ژھانڈو أسۍ، بہٕ کِتھ کٔنۍ دِمہٕ امام حسین علیہ السلامس تسلی؟ بہٕ کِتھ کٔنۍ دِمہٕ حضرت زہرا سلام اللہ علیہس تسلی؟ کِتھ کٔنۍ ژھانڈو؟ حضرت عباسس ہیوٗ بوے آسٮ۪س، تَمہِ پتہٕ آسہِ امام حسین علیہ السلام وۄتھان بیہان، وۄتھان بیہان، وۄتھان بیہان۔ قرار آسٮ۪س نہٕ کِہیٖنۍ تہِ نہٕ، کِتھ کٔنۍ دی تسلی؟ کِتھ کٔنۍ وَنہِ اکھ جوان أزکِس یتھ شبس منٛز کہِ بہٕ وَدٕ نہٕ کِہیٖنۍ تہِ نہٕ، ییٚمۍ سٕنٛز دٮ۪د حضرت زہرا سلام اللہ علیہا گِریہ کران آسہِ؟ کِتھ کٔنۍ کرِ نہٕ اکھ جوان أزکِس یتھ شبس منٛز گِریہ؟ امام حسین علیہ السلام آسہِ گِریہ کران، کیازِ یہِ شب روٚٹ امام حسین علیہ السلامن مہلت۔ کمہِ خٲطرٕ؟ بہٕ کرٕ گِریہ، بہٕ کرٕ عبادت، بہٕ کرٕ نالہ و فریاد، بہٕ کرٕ آہ و زٲری خدایس سۭتۍ۔ صبح عاشورہ ووت۔ امام حسین علیہ السلام سُنٛد اخاک انصار چھِ نیران میدانس کُن۔ اخاک انصار یُتھُے درٛاو، حضرت عباس علیہ السلام چھِس یِوان، دپان چھُس، آغا، مےٚ دِ اجازت، بہٕ کرٕ ہا جنگ۔ دپان چھُس، عباس، ژٕ چھُکھ میانہِ لشکرُک فرماندہ، ژٕ چھُکھ میانہِ لشکرُک سردار۔ عباس واپس نیران، کیازِ وفادار اوس نا، وفادار اوس، ہٮ۪کان اوس نہٕ دوٚیِم کتھ امام حسینس ؤنِتھ کِہیٖنۍ تہِ۔ ییٚلہِ علی اکبر تہِ گوٚو، حضرت علی اکبر تہِ گوٚو، حضرت قاسم تہِ گٔے، عون محمد تہِ گٔے، تمام انصار گٔے شہیٖد۔ حضرت عباس یِوان مولا حسینس نِش، دپان چھُس، آغا، مےٚ دِ اجازت، بہٕ گژھٕ ہا تۄہہِ پٮ۪ٹھ قۄربان۔ دپان چھُس، عباس، بہٕ کِتھ کٔنۍ دِمے ژےٚ اجازت؟ ژٕ چھُکھ میانہِ ییٚمہِ لشکرُک سردار۔ امام حسین علیہ السلامس کُن بُتھ کٔرِتھ عباس چھُس ونان، آغا، کمہِ لشکرُک سردار چھُس؟ سُہ لشکر چھُ وٕنکیٚنس اکھ ڈولان، سُہ لشکر چھُ ڈولان، اڑٮ۪ن ہٕنٛدۍ بدن چھِ ڈولان، اڑٮ۪ن ہٕنٛدۍ بدن چھِ ڈولان۔ امام حسین علیہ السلامن دیُتنس اجازت، نیر عباس، مگر جنگ کرنس چھی نہٕ اجازت۔ جنگ کرنس چھی نہٕ اجازت۔ ممکن اوسا یُس عباس جنگِ صفینس منٛز دشمنن لرزٕ ژانان اوس، سُہ عباس کرِ ہے نہٕ جنگس تبدیل قیامتس منٛز کِہیٖنۍ تہِ نہٕ؟ ممکن اوسا؟ نہ۔ بلکہ امام حسین علیہ السلامن دیُتنس نہٕ اجازت جنگ کرنُک کِہیٖنۍ تہِ نہٕ۔ دوٚپنس، عباس، نیر گژھ، مگر کمہِ خٲطرٕ گژھکھ؟ یورٕ گژھ تریش ان، سکیٖنہٕ چھے پراران۔ یورٕ گژھ تریش ان، تشنہٕ چھے پراران۔ حضرت عباس علیہ السلام مشک تُلان نیران، آب ہٮ۪وان تُلُن، آب یُتھُے مشکہِ بران، امہِ پتن اتھس کُن اتھ آب تُلان، اتھ آبس کُن نظر تراوان، دپان چھُس، اے نفسِ امارہ، اے نفسِ امارہ، ژٕ چھُکھ یژھان بہٕ گٔژھٕس تریش چیوٚن تہٕ فرزندِ رسول آسہِ فاقے؟ ژٕ چھُکھ یژھان بہٕ گٔژھٕس تریش چیوٚن تہٕ امیر المومنین سُنٛد فرزند آسہِ فاقے؟ ژٕ چھُکھ یژھان بہٕ گٔژھٕس تریش چیوٚن تہٕ حسین سُنٛد فرزند آسہِ فاقے؟ نہ۔ امہِ پتن مشک تُلان، نیران امام حسین علیہ السلامس کُنتھ، اکھ قدمہ کڑان، قدمہ کڑان، اشقیا ہا یِوان، اشقیا ہا یِوان، حضرت عباس سُنٛد اکھ بازو قلم کران۔ امہِ پتن عباس علیہ السلام کھورِ اتھ بازوس منٛز یہِ پنٕنۍ مشک رٹان، پکان برونٛہہ کُنتھ، بیٛاکھ اکھ اشقیا یِوان، أمۍ سُنٛد کھووُر بازو تہِ قلم کران۔ مگر فرمانِ حسین چھُس یاد، فرمانِ حسین چھُس یاد۔ حسینن چھُس نا فرمان دیُتمُت، عباس آب اَن تہٕ۔ حسینن چھُس نا فرمان دیُتمُت، سکیٖنہٕ چھے آبس پراران۔ حسینن چھُس فرمان دیُتمُت، سکیٖنہٕ چھے آبس پراران، تشنہٕ چھے آبس پراران، فکر چھس نہٕ بازو گٔے جُدا۔ أتھۍ اثناہس منٛز اکھ تیٖرا یِوان، سُہ عباس علیہ السلام سٕنٛزِ اتھ مشکہِ لگان، عباسس آس أتی پھُٹان، گُرِ پٮ۪ٹھ بر زمیٖن یِوان۔ عزیزو، عزیزو، فکر کٔرِو یتھ جایہِ، اگر کانٛہہ سوار گُرِ پٮ۪ٹھ پتھر پٮ۪وان، سُہ دِیہِ ہا پننہِ نرِ۔ عباس علیہ السلامس نہٕ نرِ۔ کامہِ، بہٕ تہِ زٔری پٮ۪وان، یہِ بُتھ لَب زٔمیٖنَس سۭتۍ ٹکر کھٮ۪وان۔ عباس علیہ السلام تھوٚد وۄتھان، تھوٚد وۄتھان، پنُن پان سنبھالُن یژھان، یژھان سنبھالُن۔ أتھۍ اثناہس منٛز اکھ تیٖرا یِوان، سُہ عباس علیہ السلام سٕنٛدِس اتھ چشمس لگان۔ مُشکِل چھُنہٕ آسان، مُشکِل چھُنہٕ آسان أکِس بہادُر سُنٛد بازوٗ گژھِ قلم۔ نہ، مُشکِل چھُ آسان یہِ، ییٚلہِ أمِس کانٛہہ طعنہٕ دِیہِ۔ اکھ اشقیا یِوان، سُہ چھُس وَنان، دَپان چھُس، "عباس، عباس، اَتھ ژٕ اوسُکھ نا بانہٕ بٔڑ، اَتھ ژٕ اوسُکھ نا شانہٕ بٔڑ، اَتھ ژےٚ ٲسی نا شانہٕ بازوٗ، ژےٚ ٲسی نا بُزرگ شانہٕ، اَز کَتہِ چھِ تِم شانہٕ یِمو ژےٚ پَنُن تیٖر کَران؟"